أحسن الله إليكم سماحة الوالد. يقول السائل: ما موقفنا من الاختلاف الحاصل بين أهل العلم، وكيف يوجه العامة عند سؤالهم عن أسباب الاختلاف، خاصة مع تضخيم الإعلام لهذه الاختلافات؟ عليكم أن تتعلموا، فإذا تعلمتم عرفتم كيف تتعاملون مع الخلاف. أما أنكم تدخلون في الخلاف وأنتم ما تعلمتم فهذا لا يجوز، هذا من الجهل. نعم. السلام عليكم ورحمة الله وبركاته. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله الذي هدانا لهذا وما كنا لنهتدي لولا أن هدانا الله. أما بعد. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. آمين يا رب العالمين. تو یہِ چھُ اَسہِ نوٚو سیمسٹر۔ اولن گوٚو تۄہہِ اہلن و سہلن یَتھ نٔیِس سیمسٹرس منٛز۔ اور انشاءاللہ یۄس اَسہِ درسس منٛز وۄنۍ کِتاب روزِ یَتھ سیمسٹرس منٛز، سۄ چھِ اَسہِ اسباب اختلاف الفقہاء۔ اسباب اختلاف الفقہاء، یعنی فقہاہن درمیان یُس اختلاف چھُ گژھان، تَمِکۍ اسباب کیٛاہ چھِ، تَمِکۍ سبب کیٛاہ چھِ۔ اور یہِ چھِ تالیف الدکتور عبداللہ بن عبد المحسن الترکی۔ یِہُنٛد تہِ کرو أسۍ انشاءاللہ اگر موقع آو برونٛٹھ کُن ذِکِر۔ یِم ٲسۍ وائس چانسلر، یۄس زن اَسہِ جامعہ ریاض چھےٚ نا، المملکہ السعودیہ العربیہ ہس منٛز، یِم ٲسۍ تَتہِ وائس چانسلر۔ ٹھیک۔ تو اسی کی یہ کتاب ہے، بڑی عمدہ کتاب ہے، اسباب اختلاف الفقہاء، چھِ بڑا اہم کتاب۔ تو ہم پہلے مقدمہ پڑھیں گے، یُس یتھ منٛز شیخن مقدمہ چھُ گوٚنڈمُت۔ اور مقدمہ کیٛاہ چھُ آسان اہم؟ وٕچھِو، اَسہِ چھُ اکھ چیٖز ییٚتہِ نا عادت، أسۍ چھِنہٕ مقدمہ پران کینٛہہ۔ مقدمہ چھُ امہِ کتابہِ ہُنٛد منہج کران ذِکِر۔ مٲنۍتو تُہۍ، مقدمہ چھُ آسان کتابہِ ہُنٛد خلاصہٕ۔ یہِ کتاب کیٛاہ چھِ، یتھ منٛز کُس مضموٗن چھُ، یتھ منٛز کیٛاہ طریٖقہ کار روزِ، نہج کیٛاہ آسہِ، ہاں، منہج کیٛاہ آسہِ یتھ کتابہِ ہُنٛد۔ مقدمہ گژھِ لٲزمی پرُن، لٲزمی پرُن۔ کُنہِ ساتہٕ چھِنہ تُہۍ کانٛہہ کِتاب اَنان، پتہٕ چھِو تُہۍ دَپان، فی الحال نہ حظ پَرٕ ہا نہٕ بہٕ کِہیٖنۍ نہٕ۔ مقدمہ گژھٮ۪س پَرُن، پَتہٕ اگر تُہۍ وقتہٕ بعد تہِ پٔرِو، تاکہِ تۄہہِ لَگہِ پَتہ یَتھ منٛز کَم مضامین، موضوع چھُ وغیرہ، تہٕ بیٚیہِ مصنف سُنٛد یا مؤلف سُنٛد طریٖقہ کار کیٛاہ چھُ یَتھ منٛز۔ اور یہِ مقدمہ میلہِ تۄہہِ پیج نمبر 11س پٮ۪ٹھ۔ أسۍ یِمو ڈائریکٹ مقدمہس کُن، تاکہِ اَسہِ تَرِ فِکرِ اَسہِ پَرُن کیٛاہ چھُ، یہِ سبجکٹ چھُ کیٛاہ، یہِ کَتھ مُتعلق چھُ، اَتھ منٛز کَم چیٖز چھِ اَسہِ۔ کلیئر؟ تہٕ بیٚیہِ طریٖقہ کار کیٛاہ روزِ مؤلف سُنٛد یَتھ منٛز، کِتھ پٲٹھۍ پَرنایہِ، أمۍ کیٛاہ چھُ استعمال کوٚرمُت، ہاں، وغیرہ، تِم سٲری چیٖز چھِ آسان مقدمہس منٛز۔ تہٕ مقدمہ چھُ شیخ کران ذِکِر، إن الحمد لله، خطبہ مسنونس سۭتۍ، نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا، من يهده الله فلا مضل له ومن يضلل فلا هادي له، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، صلى الله عليه وعلى آله وصحابته وسلم۔ یہِ گوٚو خطبہ مسنونہ، یِتھ پٲٹھۍ أسۍ خطبس منٛز چھِ پران تہِ۔ اما بعد، کلمۃ الفصل۔ امہِ پتہٕ چھُ شیخ کران ذِکِر، دپان، فقد يستغرب بعض الناس وجود خلاف في شريعة واحدة۔ دپان، بعض لُکن نزدیٖک ہسا چھُ یہِ تعجب خیز۔ بعض لُکھ چھِ سمجھان عجیٖب یتھ چیٖزس کہِ اگر شریعت چھِ اکٲے، اتھ شریعتس منٛز کیٛاہ چھُ تیٚلہِ اختلاف؟ شریعت چھَنہ کُنی، تیٚلہِ کیٛاہ چھُ اختلاف اتھ منٛز؟ مصدرها واحد، امہِ شریعتُک یُس سورُس چھُ، سُہ کیٛاہ چھُ؟ کُنُے، یعنی کتاب و سنت۔ ومبلغها عن الله واحد، اور رۄب سٕنٛدِ طرفہٕ یُس یہِ لُکن تام واتنوو، تِم گٔے نا رسول، پیغمبر، اور خاص کر یُس وۄنۍ ٲخری کتاب اَسہِ تام واتنوو، محمد رسول اللہ صلی اللہ علیہ وسلم، تِم تہِ چھِ کُنی۔ یعنی بالفاظ دیگر، اگر شریعت چھِ اکھ، اگر امہِ شریعتُک سورُس کتاب و سنت، یہِ چھُ اکوے، چھُنہ؟ کُنُے سورُس چھُنہ؟ اور یہِ سورُس اَسہِ تام واتناوُن، یہِ وحی اَسہِ تام واتناوُن چھِ نبی رحمت صلی اللہ۔ اگر یہِ اکوے چھُ، تیٚلہِ کیٛازِ اختلاف؟ اختلاف کیٛازِ تیٚلہِ مسٲیلن اندر؟ جاءت ليعمل الناس بها۔ یہِ کَمہِ موٗجوٗب چھِ یِوان یہِ شریعت؟ تاکہِ لُکھ کرن اتھ پٮ۪ٹھ عمل۔ شریعتس چھُنہ مقصد یی؟ وتقضي بينهم في جميع شؤونهم۔ اور یِم تہِ امور آسن بندن، یِم تہِ اموٗر آسن اِنسانن، وعلیکم السلام، تہٕ یِمن اموٗرن منٛز کرن یِم پننِس پانس فٲصلہٕ۔ کِتھ پٲٹھۍ کرن فٲصلہٕ؟ اَمے شریعت سۭتۍ۔ یعنی یہِ شریعت چھِ اَسہِ درمیان کیٛاہ کرن واجیٚنۍ؟ فٲصلہٕ کرن واجیٚنۍ۔ فٲصلہٕ مُراد چھُ سٲنۍ معاملات، سٲنۍ عبادات، پرٛٮ۪تھ کانٛہہ گژھِ کَمہِ ایکارڈنس آسٕنۍ؟ شریعتس مُطابق۔ وقد يستغل هذا بعض المغرضين في الطعن في هذه الشريعة الكاملة التي قال الله تعالى عن مصدرها الأول۔ دپان بعض تِم یِم زن خۄد غرض چھِ آسان، یِم گٔے ہُم لِبرل ٹایپ، سیکولر ٹایپ، یِم چھِ یتھ أتھۍ بُنیادس پٮ۪ٹھ شریعتس پٮ۪ٹھ طعن کران۔ یِم چھِ اتھ بناوان کیٛاہ؟ ہدفِ طعن۔ دپان، ہے، تُہۍ چھِو ونان شریعت کرو لاگوٗ، تُہۍ چھِو ونان شریعت کرو نٲفذ، تُہۍ ؤنۍتو اتھ شریعتس منٛز تۄہہِ یوٗتاہ اختلاف چھُ؟ احناف چھِ ونان یہِ، شوافع چھِ ونان یہِ، مالکیہ چھِ ونان بدل، حنابلہ چھِ ونان بدل۔ اسہِ ؤنۍتو تُہۍ کۄس شریعت کٔرِو نٲفذ؟ گوٚو یِم چھِ، یُس یہِ اختلاف چھُ فقہن درمیان، یِم چھِ اتھ بُنیادس پٮ۪ٹھ طعن بناوان کتھ؟ شریعتس۔ کیٛاہ ونان؟ دپان، ہے، اتہِ کیٛاہ کٔرِو تُہۍ نٲفذ؟ اتہِ کیٛاہ کٔرِو تُہۍ لاگوٗ؟ تۄہہِ چھُ اختلاف اتھ منٛز۔ مگر یہِ کُہُنٛد ذہن چھُ؟ یہِ چھُ خۄد غرضن ہُنٛد ذہن، یہِ چھُ سیکولر انسانن ہُنٛد ذہن، یہِ چھُ لِبرل انسانن ہُنٛد ذہن۔ حالانکہ اتھ شریعتس متعلق چھُ اللہ تعالیٰ ونان، وَإِنَّهُ لَكِتَابٌ عَزِيزٌ۔ یہِ چھُ اکھ عالی مرتبت واجیٚنۍ کتاب۔ قرآن کیٛاہ چھُ؟ اکھ عالی بلند مرتبہ واجیٚنۍ کتاب۔ لا يأتيه الباطل من بين يديه۔ اتھ ہیٚکہِ نہٕ بٲطل، بٲطل مُراد چھُ اپُز، نہ یی اپُز اتھ برونٛہہ، ولا من خلفه، نہ یی پٔتۍ۔ یعنی اتھ منٛز چھُ اپزُک کانٛہہ دخل۔ تنزيل من حكيم حميد۔ یہِ چھُ نٲزِل کردہ کٔمِس، کٔمۍ سٕنٛدِ طرفہٕ؟ تٔمِس پروردگار سٕنٛدِ طرفہٕ، ییٚمۍ سُنٛد اکھ صفت چھُ حکیٖم، دانا پروردگار، حمید، حمدٕ وول، تعریٖف وول پروردگار۔ یہِ چھُ سورہ فصلت، آیت نمبر 41، 42۔ كما قال سبحانه وتعالى، بیٚیہِ چھُ رۄب ونان اتھ شریعتس متعلق، إنا نحن نزلنا الذكر وإنا له لحافظون۔ اسے کٔر یہِ ذِکر نٲزِل، اور أسی کیٛاہ کرو امِچ؟ یہِ آوا وۄنۍ یہِ پیراگراف سمجھ؟ یعنی اڑٮ۪ن لُکن چھُ گژھان، اتھ منٛز چھِ زٕ قٕسم لُکن ہٕنٛدۍ۔ بعض لُکن چھُ گژھان تعجب، اگر شریعت چھِ اکٲے، مصدر چھُس کُنُے، واتناون وول پیغمبر تہِ چھُ کُنُے صلی اللہ علیہ وسلم، تیٚلہِ کیٛازِ اختلاف؟ اور کینٛہہ خۄد غرض، لِبرل، سیکولر، یِم آلریڈی دیٖن بیزار چھِ آسان، تِم چھِ طعن بناوان اتھ شریعتس۔ ہے، تُہۍ چھِو ونان شریعت کرو نٲفذ، تَلہٕ حظ تُہۍ وٕچھِو تۄہہِ کوٗتاہ اختلاف چھُ فقہن درمیان۔ اکھ فقیٖہ چھُ ونان جٲیز، بیٛاکھ فقیٖہ چھُ ونان یہِ چھُنہٕ جٲیز کِہیٖنۍ۔ اکھ فقیٖہ چھُ ونان واجب، بیٛاکھ چھُ ونان حرام۔ تۄہہِ اختلاف چھُو، مگر أسۍ چھِ دپان یۄس یہِ شریعت چھِ اتھ متعلق ووٚن پانے رۄبن، قرآنس متعلق ووٚن پانے رۄبن۔ یہِ کٔمۍ کوٚر نٲزِل یہِ قرآن؟ تٔمۍ رۄبن یُس حکیٖم چھُ، حمیٖد چھُ۔ آو سمجھ؟ اور تٔمۍ رۄبن ہیٚژ امچہِ حفاظتٕچ ذمہ دٲری پانے۔ ولكن كل ذلك يزول، مگر یِم سٲری شُبہات، یِم سٲری شک چھِ گژھان کافوٗر، یِم چھِ گژھان ختم۔ کمہِ ساتہٕ چھِ یِم گژھان ختم؟ وينبلج الحق عندما يعرف أن هذه الشريعة جاءت عامة لجميع بني الإنسان۔ اور حق چھُ تمہِ وِزِ نیران نکھرِتھ، واضح گژھان، ییٚلہِ انسانس یہِ فکرِ چھُ تران، ہے، شریعت نہ چھنہٕ صرف أکِس وقتس خٲطرٕ، یہِ ٲس نہٕ صرف رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس دورس خٲطرٕ، بلکہِ یہِ چھُ برابر قیامتس تام۔ بات سمجھ میں آئی؟ اختلاف کیٛاہ چھُ وۄنۍ شیخ؟ گوٚو یہِ تہِ جمیع الانسان یِن قیامتس تام، تِمن سارنٕے ہٕنٛدِ خٲطرٕ چھِ شریعت رہنمٲیی کران۔ فی جمیع العصور، تمام زمانن خٲطرٕ۔ عصر کتھ چھِ أسۍ ونان؟ وقتس، زمانس، ٹایمز، پیریڈ۔ لتعالج جمیع المشکلات، اور یہِ کرِ علاج یِم تہِ انسانن مصیبت، مشکلات یِن۔ یعنی حالات و اعتبار یِہے شریعت کرکھ ژٕ نافذ۔ ژےٚ یِم حالات یِنٕے نہ، رہنمٲیی کتہِ رٹکھ ژٕ؟ امی شریعت منٛز۔ إلى أن يرث الله الأرض ومن عليها، بلکہ تا قیامت یِم تہِ مشکلات، یِم تہِ مصائب، یِم تہِ نٔے معاملات یِن نہ، تِمن منٛز کُس کری ژےٚ رہنمٲیی؟ یِہے شریعت۔ توے چھِ اختلافٕچ گُنجٲیش، اختلافٕچ چھِ گُنجٲیش۔ وقد ختم الله الرسالات بها، اور أتھۍ شریعتس پٮ۪ٹھ کٔر تمام رسالت اللہ تعالیٰ۔ وۄنۍ یی نہٕ نٔو کانٛہہ شریعت، کیٛازِ اَسہِ چھِنہ پتہ یہِ چھِ لاسٹ شریعت، یہِ چھِنہ پتہ یہِ چھُ لاسٹُک پیغمبر صلی اللہ علیہ وسلم، لہذا یی نہٕ نٔو کانٛہہ شریعت۔ وانتهى الوحي الرسالات إلى البشر بموت رسول الله، اور اللہ تعالیٰ ہن کٔر مکمل، اتمام آو کرنہٕ امہِ رسالتُک، اتمام آو کرنہٕ امہِ وحیُک، اتمام آو کرنہٕ امہِ شریعتٕکۍ۔ کمہِ سۭتۍ؟ ییٚلہِ نبی رحمت صلی اللہ علیہ وسلم ییٚمہِ دُنیا، کیونکہ اب کوئی نیا پیغمبر نہیں آئے گا۔ جب نیا پیغمبر نہیں آئے گا تو کوئی نئی شریعت، لہذا یہِ شریعت کوٚتاہ تام روزِ وۄنۍ؟ قیامتس تام۔ والمعروف، اور یہِ چھِ اَسہِ پتہ، اتھ چھِنہٕ سمجھانٕچ ضوٚرتھ۔ أن الوقائع والحوادث ليست متناهية، کہِ یِم زَن نٔے پیش آمدہ مسٲیِل چھِ، یِم چھِنہٕ لِمِٹِڈ۔ اِنسان چھُ دۄہ کھۄتہٕ دۄہ مزیٖد حالاتو سۭتۍ، مزیٖد چھِ أسۍ وٕچھان دۄہ کھۄتہٕ دۄہ ترقی چھِ گژھان اور اِنسانَس چھِ بٕتھِ یِوان مُختٔلِف چیلنجز۔ شریعت کَرِ یِمن منٛز رہنمٲیی۔ تَوَے یِم زَن اَسہِ حوادث چھِ، حوادث کَمَن چھِ أسۍ وَنان؟ نٔے پیش آمدہ مسٲیِل، یِم چھِ غیر منتہی، یِمن چھُنہٕ انتہا۔ یِم چھِ آز تہِ یِوان نٔے، پگاہ یِن بیٚیہِ، قیامتس تام روزن نٔے یِوان۔ بل متجددة متغيرة، بلکہِ یِم حوادث کیٛاہ چھِ؟ اکھ یِن یِم نٔے، بیٚیہِ چھِ یِم متغیر، یِم چھِ چینجیبل۔ راتھ تام ٲس حالتُک تقاضہٕ اکھ، وعلیکم السلام، آز چھُ حالتُک تقاضہٕ بیٛاکھ، پگاہ آسہِ حالتُک تقاضہٕ بیٛاکھ۔ اچھا، فما كان من أمور الناس ثابتا لا يتغير، لہذا لُکن ہٕنٛدۍ تِم معاملات، تِم امور یِمن نہٕ چینج چھِ۔ گوٚو اَتہِ توٚر بیٛاکھ چیٖز فِکرِ۔ حالات آسان دۄیہِ قٕسمہِ، یا أسۍ وَنو کہِ شرعی، یۄس شریعت چھےٚ نا، شرعی امور یِم کٔژ قٕسمہِ چھِ؟ زٕ۔ اکھ گٔے تِم امور یِم ناقابلِ تغیر چھِ، تِمن اندر یی نہٕ چینج۔ بیٛاکھ گٔے تِم یِم حالاتو اعتبار چھِ چینج گژھان۔ جاءت الشریعة مفصلة لا موضحة۔ اَسہِ چھِ آمٕژ شریعت، یہِ چھِ وضاحت کرن واجیٚنۍ، یہِ چھِ تفصیٖل کرن واجیٚنۍ۔ یہِ وَنہِ تِمن حالاتن، یِم چینجیبل حالات چھِ، تِمن منٛز کیٛاہ چھِ اَسہِ رہنمٲیی، اور یِم نہٕ چینج گژھن کینٛہہ، تِمن منٛز چھِ یہِ فِکسڈ، تَتھ اندر یی نہٕ کانٛہہ تبدیٖلی کرنہٕ۔ وۄنۍ دِیہِ شیخ مثال، دَپان، لذا قل الخلاف فيه، تَوَے یِمن منٛز نہٕ چینج چھِ کِہیٖنۍ، یِم قیامتس تام روزن أکسٕے کانسٹنٹ، تِمن منٛز لٔبِو نہٕ تُہۍ زیادٕ اختلاف۔ تِمن منٛز چھِ قل الاختلاف، قل کتھ چھِ أسۍ وَنان؟ کم، کم اختلاف۔ تِمن منٛز چھُنہٕ زیادٕ اختلاف اَسہِ۔ وذلك، تِم کم گٔے؟ تِم کم گٔے یِمن منٛز اَسہِ اختلاف واریاہ کم چھِ اور یِم گژھن نہٕ قیامتس تام چینج کینٛہہ، تِم گٔے كالعقائد، عقاید روزن تی۔ عقایدن منٛز چھنہٕ تبدیٖلی۔ یُس عقیدٕ نبی رحمت صلی اللہ علیہ وسلم سٕنٛدِس دورس منٛز مُسلمانن اوس تھاوُن، تی چھُ تھاوُن قیامتس تام۔ اتھ منٛز یی نہٕ تبدیٖلی۔ والعبادات، یۄس عبادت نبی رحمت صلی اللہ علیہ وسلم سٕنٛدِس دورس منٛز ٲس، سۄے عبادت کوٚتتھ تام روزِ؟ قیامتس تام۔ اتھ منٛز یی نہٕ چینج۔ والمواریث، یُس احکام المیراث چھُ، وراثتٕکۍ احکام چھِ، یِم تَمہِ وِزِ لاگوٗ آیہِ کرنہٕ، تی کیٛاہ روزِ؟ وراثتٕکۍ احکام گژھن چینج، وراثتٕکۍ احکام روزن تِمے، یِم نبی رحمت صلی اللہ علیہ وسلم سٕنٛدِس دورس منٛز ٲسۍ۔ واحکام النکاح، نکاحٕکۍ احکام، تِم تہِ کیٛاہ روزن؟ کانسٹنٹ، تِمن گژھِ نہٕ چینج۔ والوفات، یِتھے پٲٹھۍ اِنسان سُنٛد مَرُن، اتھ منٛز چھِ پتہٕ آسان باقٕے، چھِنہ آسان أسۍ شرعی طور کینٛہہ تقاضہٕ أمِس میتہٕ سٕنٛدۍ، أمۍ سٕنٛدۍ حق آسان، یہِ دفن کرُن، ہاں، تدفیٖن کرٕنۍ أہنٛز، تکفیٖن کرٕنۍ أہنٛز، ہاں، تغسیٖل أہنٛز کرٕنۍ، تجہیٖز یہِ کرُن، یا جنازٕ وغیرہ، تِم سٲری چیٖز، تِم کیٛاہ روزن؟ تِم روزن انچینجیبل۔ لہذا چھُنہٕ تِمن منٛز اَسہِ اختلاف، تِم چھِ کانسٹنٹ، تِم چھِ تی یہِ نبی رحمت صلی اللہ علیہ وسلم تَتھ دورس منٛز کوٚر بیان اَسہِ، یہِ شریعتن اَسہِ ووٚن، تی چھُ اَسہِ قیامتس تام۔ لہذا چھِنہٕ أسۍ لبان یِمن چیٖزن منٛز اختلاف۔ او ما یسمی حدیثا بالاحوال الشخصیہ، اتھ ونو أسۍ بیٛاکھ ناو، احوالِ شخصیہ۔ احوالِ شخصیہن منٛز چھنہٕ کٕہٕنۍ چینج، لہذا شریعت چھنہٕ تتھ منٛز چینجیبل تہِ۔ آو سمجھ؟ تیٚلہِ کتھ منٛز چھِ چینج؟ وما كان من امور الناس، مگر کینٛہہ معاملہٕ چھِ تِم لُکن متغیرہ، یِمن منٛز کیٛاہ یی؟ یِم چھِ حالاتو سۭتۍ بدلان۔ یہِ ٲس راتھ اکھ حالت، آز چھِ بدل حالت۔ تتھ منٛز کیٛاہ چھُ؟ جاءت الشریعہ فیہ بنصوص و قواعد عامہ۔ تتھ منٛز چھِ شریعتٕکۍ نصوص اور بیٚیہِ قواعد عمومی طور۔ کیٛاہ چھُ؟ رہنمٲیی کیٛاہ چھُ؟ عمومی طور۔ تِہُنٛد انطباق کِتھ پٲٹھۍ کرو أسۍ؟ تِم آسن مجتہدیٖن، تِم آسن علماء، تِم کڑن یِمو نصوٗصو سۭتۍ کرن تِم استنباط، استدلال، استخراج، پتہٕ کرن حالاتن پٮ۪ٹھ فِٹ۔ مثال کے طور پر، سابقہ زمانس منٛز نبی رحمت صلی اللہ علیہ وسلم سٕنٛدِس دورس منٛز اوس نہٕ بلڈ ڈونیشنُک تصور۔ ہے، خوٗن ہٮ۪کوا بطورِ دان دِتھ کِنہٕ نہ؟ یہِ چھا پیغمبر صٲبنِس دورس منٛز اوسمُت؟ آز آو نا یہِ مسلہٕ۔ أسۍ کتہِ ژھانڈو وۄنۍ یہِ؟ یہِ تہِ میلے مےٚ شریعت منٛز۔ قٲیدٕ چھِ لٔگِتھ، اصوٗل چھِ لٔگِتھ، عموٗمی نصوٗص چھِ لٔگِتھ۔ علماء کیٛاہ کران؟ یِم کران اجتہاد، مجتہدیٖن کران اجتہاد، یِم کران حالاتو اعتبار اتھ کیٛاہ حُکُم۔ یہ بات سمجھ میں آئی؟ بینکنگ سسٹم اوسا پیغمبر صٲبنِس دورس منٛز؟ آج کے دور میں۔ کلوننگ ٲسا پیغمبر صٲبنِس دورس منٛز؟ آج کے دور میں۔ جدید آپ دیکھیے تقاضے کیا ہے۔ لہذا یِمن معاملاتن منٛز کیٛاہ چھُ اَسہِ کرُن؟ شریعت چھنہٕ بدلاوٕنۍ، شریعت روزِ من و عن تی، مگر یِم زن شریعتٕکۍ نصوٗص چھِنہ، تِم چھِ عموٗمی نصوٗص، یا چھِ آمٕتۍ قواعد بیان کران، تِمن قواعدن، تِمن عموٗمی نصوٗصن پٮ۪ٹھ کران اجتہاد کم؟ مجتہدیٖن، علماء، تِم کران فِٹ پننٮ۪ن پننٮ۪ن حالاتن پٮ۪ٹھ۔ وہی ہم پڑھیں گے، اسی میں اختلاف ہو سکتا ہے۔ کیٛاہ آو سمجھ؟ گوٚو اختلاف کتٮ۪ن چھُ اَسہِ؟ اَتہِ توٚر فِکرِ، اختلاف چھُ زٕ قٕسم۔ اکھ گوٚو کیٛاہ عقایدن منٛز کرو اختلاف؟ نہ، تِمن منٛز چھِنہٕ اختلافٕچ گُنجٲیش، الا کہِ فروعاتن منٛز۔ کینٛہہ فروعات چھِ، تِمن منٛز چھُ معموٗلی کینٛہہ اختلاف، مگر عموٗمی طور چھِنہٕ عقایدن منٛز اختلاف۔ عبادتن منٛز گژھِ ہا اختلاف، پانٛژھ ٹایم پرو کِنہٕ شےٚ ٹایم؟ اتھ منٛز چھِ اجتہاد کرُن اَسہِ؟ یہِ چھُ پانٛژھ ٹایم فِکسٕڈ، اتھ منٛز یی نہٕ اجتہاد کرنہٕ۔ نکاحٕکۍ احکام، ولی چھا شرط کِنہٕ کِہیٖنۍ نہٕ؟ از ما بدلاوو یہِ شرط؟ یہِ روزِ برابر پنُن شرط۔ میراث، یُس یہِ مورث آسہِ، أمِس کۭژاہ وراثت ترِ؟ مردس ترِ ڈبل، للذکر مثل حظ الانثیین، زنہِ ہِنٛدِ کھۄتہٕ۔ اتھ منٛز ما گژھِ چینج کینٛہہ حالاتو اعتبار؟ دپان حظ آز چھِ فیمنزم، وۄنۍ ترو برابر برابر، 50-50% کرو۔ یہِ گژھِ نہٕ قیامتس تام چینج کِہیٖنۍ۔ توے چھُنہٕ اتھ منٛز علماہن اختلاف، بہت کم ہے، تِم چھِ کینٛہہ فروعی معاملات۔ لیکن اختلاف ییٚتٮ۪ن چھُنہ علماہن، سُہ کُس معاملہٕ چھُ؟ سُہ چھِ تِم معاملہٕ یِم پیش آمدہ مسٲیِل چھِ آسان، یِم حوادث، یِمن أسۍ وَنان چھِ نازلات یا نوازل، پیش آمدہ مسٲیِل۔ تِمن منٛز کیٛاہ کرو أسۍ؟ تِمن منٛز تہِ چھُنہٕ اَسہِ پانے کرُن کینٛہہ۔ اَسہِ چھِ لٔگِتھ نصوٗص، اَسہِ چھِ لٔگِتھ قواعد، یِم مجتہدیٖن علماء آسن، فقہا آسن، تِم کرن یِمو نصوٗصو پٮ۪ٹھ استدلال، استخراج، استنباط، پتہٕ کرن فِٹ پننٮ۪ن پننٮ۪ن حالاتن پٮ۪ٹھ۔ تی چھُ اَسہِ پرُن۔ یستخرج منها احکام لجمیع الحوادث والوقائع۔ تِم کڑن احکام، پتہٕ کرن نٲفذ یِمن، یِم زن یِم حوادث چھِ، نٔوۍ پیش آمدہ مسٲیِل چھِ، یِمن پٮ۪ٹھ کرن یِم لاگوٗ۔ وجعلت للمجتهدين تطبيق الوقائع على النصوص۔ مگر کِتھ پٲٹھۍ؟ یِم آسن واقعاتن نصوٗصن پٮ۪ٹھ منطبق کٔرِتھ استنباط کران، پانے نہٕ، آزادانہ استنباط نہٕ کینٛہہ۔ یہِ چھُ نصوٗصن ہٕنٛدِس بُنیادس پٮ۪ٹھ کرُن اَسہِ استنباط، نصوٗصن ہٕنٛدِس بُنیادس پٮ۪ٹھ کرُن استدلال، نصوٗصن ہٕنٛدِس بُنیادس پٮ۪ٹھ کرُن کُنہِ چیٖزس پٮ۪ٹھ فِٹ یہِ۔ ولم يكن اجتهاد فوضى لكل انسان۔ مگر اجتہاد کُس کرِ؟ پرٛٮ۪تھ کانٛہہ ایرا گیرا ہا؟ اجتہاد کرن تِم یِم مجتہدیٖن آسن۔ تمہِ خٲطرٕ چھِ شروٗط علماء کٔرمٕتۍ بیان۔ ہر کانٛہہ ایرا گیرا دپہِ، وَلہٕ حظ، بہٕ حظ کرے پانے اجتہاد۔ ہر کٲنٛسہِ ہُنٛد اجتہاد چلہِ نہٕ۔ آو سمجھ؟ گوٚو، یِم چھِ مجتہدیٖن علماء آسان، یِم اجتہاد کران، یِم پیش آمدہ مسٲیلن جواب دِن۔ بل حدد بالضوابط والقیود، بلکہِ علماء چھِ امہِ خٲطرٕ روٗلز کٔرمٕتۍ بیان، اصوٗل کٔرمٕتۍ بیان، قاعدٕ کٔرمٕتۍ بیان۔ تِم قاعدٕ، تِم اصوٗل، تِم روٗل چھِ لٲزمی ییٚمہِ ساتہٕ پیش آمدہ مسٲیلن جواب۔ ہے، توٚر حظ فِکرِ؟ امہِ پتہٕ کران شیخ ذِکر، دپان، غنی العلماء الامہ بها فوضحوها واصلوها۔ لہذا علماء کیٛاہ چھِ؟ تِمو چھِ واضح کٔرمٕتۍ تِمو ضوابطو سۭتۍ تِم معیار، سُہ میٖزان چھُکھ اَسہِ دیُتمُت، یَتھ معیارس تہٕ میٖزانس پٮ۪ٹھ اَسہِ اجتہاد صحیح گژھِ۔ گوٚو، تیٚلہِ چھِ اجتہادس زٕ قٕسم۔ کُس کُس اجتہاد؟ اکھ گوٚو اجتہاد صحیح، بیٛاکھ گوٚو اجتہاد باطل یا فساد۔ اجتہاد صحیح گوٚو سُہ، یِم مجتہدیٖنو چھِ اصوٗل، قواعد، روٗلز کٔرمٕتۍ وضع، تِمن تحت اجتہاد کرُن، پتہٕ استنباط کرُن شرعی نصوٗصن پٮ۪ٹھ۔ بات سمجھ میں آئی؟ بیٛاکھ گوٚو آزاد، یِم زن ہُم چھِ آسان کم؟ ماڈرنسٹس۔ ماڈرنسٹ چھِ دپان، ہے، اَسہِ کیٛاہ ضوٚرتھ چھُ پرٛون کُن گژھُن؟ أسۍ ہسا کرو أزکٮ۪ن حالاتن منٛز، کرو پانے پنٕنۍ عقل کرو استعمال، آزاد عقل کران استعمال۔ تو یہاں پہ مسئلہ یہی ہے، سُہ چھُ فٲسد اجتہاد، سُہ چھُ باطل اجتہاد تِہُنٛد۔ کیوں؟ کیونکہ وہ نصوص سے ماورا ہے، وہ اصولوں اور قواعد اور ضوابط سے ماورا ہے۔ یُس دپہِ پننہِ عقلہِ سۭتۍ کڑٕ بات، نہیں، اجتہاد کے لیے رولز ہے، اجتہادن خٲطرٕ چھِ قٲیدٕ، اجتہادن خٲطرٕ چھِ قیود، یِم علماء چھِ بیان کٔرمٕتۍ۔ وہ آپ کس میں پڑھیں گے؟ اصول الفقہ میں۔ تَتہِ چھُنہ یِوان پرناونہٕ الاجتہاد، پتہٕ چھُ یِوان پرناونہٕ یہِ مجتہد کٔمِس وَنو، پتہٕ چھُ یِوان وننہٕ مجتہدس خٲطرٕ کیٛاہ شرط گژھِ، کم کم علوم گژھن آسٕنۍ۔ یہِ چھُنہ اَسہِ بوٗزمُت کہِ قرآن پرنہٕ خٲطرٕ، سمجھنہٕ خٲطرٕ کٔژ علوم گژھن آسٕنۍ؟ لۄکٹہِ پٮ۪ٹھے ٲسۍ نا بوزان۔ اَسہِ اوسُکھ نا ووٚنمُت 18 علم گژھن آسٕنۍ۔ ہے، اوسُکھ نا ووٚنمُت قرآن سمجھنہٕ خٲطرٕ کۭتیاہ علم گژھن آسٕنۍ؟ یہِ چھُنہٕ اصلی قرآن سمجھنہٕ خٲطرٕ، یہِ چھُ یہِ اجتہاد کرنہٕ خٲطرٕ۔ 18 نہٕ کینٛہہ، بلکہِ اَڑیو علماء چھِ لیکھمٕتۍ 21 علوم۔ تیٖتۍ علوم گژھن آسٕنۍ یُس مجتہد بنہِ۔ تو پرٛٮ۪تھ کانٛہہ بنہِ نہٕ مجتہد، پرٛٮ۪تھ کانٛہہ کرِ نہٕ اجتہاد۔ یہِ چھُ مجتہدیٖن علماہن ہٕنٛز کٲم، فقہن ہٕنٛز کٲم، اور تِم تہِ کرن نہٕ آزادانہ اجتہاد کینٛہہ۔ تِم کتھ بُنیادس پٮ۪ٹھ کرن؟ یِم اصوٗل چھِ، روٗلٕز چھِ، قٲیدٕ چھِ آمٕتۍ وضع کرنہٕ اور نصوٗصن ہٕنٛدِس انطباقس پٮ۪ٹھ کرن تِم پتہٕ۔ کلیئر؟ تی چھُ ونان شیخ، وجعلوها مقياسا لمعرفة الاجتهاد الصحيح من الفاسد۔ اور امہِ میزان سۭتۍ کیٛاہ گژھِ؟ اَسہِ گژھِ اجتہادس واضح، کُس اجتہاد چھُ درست، کُس اجتہاد چھُ فاسد۔ کیوں؟ یُس آزاد عقلہِ سۭتۍ اجتہاد یی کرنہٕ، سُہ چھُ فاسد۔ یُس یِمن شرعی اصوٗلن، ضوابطن علماء چھِ وضع کٔرمٕتۍ اور نصوٗصن ہٕنٛدِس انطباقس پٮ۪ٹھ، سُہ اجتہاد چھُ صحیح۔ اور تتھ اجتہادس منٛز ہیٚکہِ اختلاف۔ کیوں؟ کیونکہ آگے شیخ بتائے گا، على أن الأركان الدين وقواعد الملة، دیٖنٕچ بُنیاد اور ارکان، اتھ منٛز چھُنہٕ اختلاف۔ ہے، دیٖن کِس بُنیادس منٛز چھِ حظ اختلاف؟ اللہ تعالیٰ چھا اکھ کِنہٕ زیادٕ؟ اتھ کُس کرِ اختلاف؟ رسالتس پٮ۪ٹھ کُس کرِ اختلاف؟ ٲخرت کِس دۄہس پٮ۪ٹھ کُس کرِ اختلاف؟ یِم بُنیادی دیٖن چھِ، ارکانِ دیٖن چھِ، ارکانِ اسلام، اتھ پٮ۪ٹھ چھا اختلاف؟ اس میں کوئی اختلاف کی گنجائش نہیں ہے۔ لم یجر فیہا اختلاف بین العلماء الامہ معتبرین۔ گوٚو یِم تہِ معتبر علماء چھِ، یعنی مین سٹریٖم علماء چھِ، وعلیکم السلام، تِمن آسہِ نہٕ بُنیادی دیٖنن منٛز اختلاف کینٛہہ۔ ہاں، ماڈرنسٹ کرِ، کیازِ کہِ ماڈرنسٹ چھُ سورسس پٮ۪ٹھٕے اختلاف کران۔ بات سمجھ میں آئی؟ یِم متجددین چھِنہ آسان، متجددین آپ سمجھتے ہیں، ماڈرنسٹ، یِم آزاد عقل چھِ کران استعمال، تِم ہٮ۪کن کٔرِتھ سورسزن پٮ۪ٹھ تہِ اختلاف۔ کیوں؟ کیونکہ ان کی عقل آزاد ہے۔ مگر یِم اَسہِ مین سٹریٖم علماء چھِ، معتبر علماء چھِ، تِمن چھنہٕ ارکانِ دیٖنس منٛز، ارکان الاسلامس منٛز کٕہٕنۍ تہِ اختلاف، نہ چھِ تتھ منٛز گُنجٲیش اختلافٕچ۔ وانما خلاف فی فرعیات، البتہ فروعی مسائلن منٛز چھُ۔ کیٛاہ بات سمجھ میں آئی؟ وۄنۍ ترا فکرِ اختلاف کتٮ۪ن چھُ جٲیز؟ کانٛہہ زن لاگہِ عقیٖدس منٛز اختلاف کرُن، عقیٖدس منٛز چھنہٕ اختلافس گُنجٲیش، عباداتن منٛز چھنہٕ اختلافس گُنجٲیش، میراثس منٛز چھنہٕ اختلافس گُنجٲیش، یِتھے پٲٹھۍ شروٗط النکاح، یِم زن نکاحٕکۍ احکام وغیرہ چھِ، تتھ منٛز چھنہٕ اختلافس گُنجٲیش۔ البتہ اختلاف چھِ گُنجٲیش فرعیاتن منٛز، فروعاتن اندر۔ اچھا، وَإِذَا كَانَ الْأَمْرُ كَذَلِكَ، وۄنۍ ییٚلہِ اَسہِ یہِ فِکرِ توٚر، اَسہِ کیٛاہ توٚر وۄنۍ فِکرِ؟ بابا، ارکانِ دیٖنس منٛز نہ چھُنہٕ اختلافٕچ گُنجٲیش۔ ہاں، فروعاتن اندر، فقہی مسٲیلن اندر، ییٚلہِ کانٛہہ استنباط، نوٚو پیش آمدہ مسلہٕ آسہِ، حوادث نوازل آسن، یِمن منٛز چھِ اختلافٕچ گُنجٲیش۔ والعلماء بشر، اور علماء تہِ کیٛاہ چھِ؟ ٲخٕر چھِ حظ اِنسانٕے، وحی ما چھکھ؟ وحی چھِ صرف آسان پیغمبرن، تِم چھِ معصوم عن الخطا۔ پیغمبرن ورٲے یِم تہِ اِنسان چھِ، تِم کیٛاہ چھِ؟ تِم چھِ بشر، تِمن ہیٚکہِ غلطی گٔژھِتھ۔ فیہم طبیعت البشر فی الاستنتاج والاستنباط والاختلاف فی الرأی والنظر۔ تِم چھِ اِنسان، اور اِنسٲنی طبیعت، اِنسٲنی فطرت کہِ اعتبار یُس تِم استنباط کران، یۄس تِم راے کانٛہہ اخذ کران، یُس تِہُنٛد اکھ نظریہ، کانٛہہ، مطلب، فکر بنہِ، تتھ منٛز چھِ اختلافس۔ تِکیازِ عقلن منٛز چھُ اللہ تعالیٰ ہن تھوٚومُت تفاوت، یتھ أسۍ ونان چھِ فروعِ فردیہ، انڈیویجول ڈفرنسز۔ یہ بات سمجھ میں آئی؟ أسۍ کٔژ چھِ نفر ییٚتٮ۪ن؟ أسۍ چھِ 10 نفر یا 20 نفر یا 50 نفر آسو کُنہِ جایہِ۔ یِمن 50 نفرن منٛز یِمو وٕچھ کانٛہہ واقعہ، امہِ پتہٕ چھِ گرٛیسپ کرنس طریٖقہ کار۔ اکھ چھُ ونان ییٚمہِ آیہِ، بیٛاکھ چھُ کران ییٚمہِ آیہِ، بیٛاکھ چھُ ونان پننیو پننیو عقلو اعتبار، کیازِ انڈیویجول ڈفرنسز۔ یِتھے پٲٹھۍ چھِ ییٚلہِ سٲنۍ مجتہدین علماء یِمن نصوٗصن پٮ۪ٹھ چھِنہ غور کران، تِم نصوٗص یِمن نہٕ تعلق عباداتن وغیرہ سۭتۍ چھُ کینٛہہ، بلکہِ کمن سۭتۍ؟ فقہی مسٲیلن سۭتۍ، فروعاتن سۭتۍ۔ امہِ پتہٕ چھُ استنباط کرُن، امہِ پتہٕ چھُ استخراج یِمن مسٲیلن ہُنٛد کرُن۔ اتھ منٛز گژھِ اختلاف۔ اختلاف چھُ گُنجٲیش۔ اختلافس کیٛاہ چھِ؟ کیونکہ ہر کٲنٛسہِ ہُنٛد زاویہِ چھُ سونٛچنُک الگ الگ آسان۔ تو اتہِ توٚر بیٛاکھ چیٖز فِکرِ، یِتھٮ۪ن مسٲیلن منٛز ہیٚکہِ اختلاف گٔژھِتھ۔ والاحاطة بعلوم الشرعیہ واسرارها ومعانیها۔ یِتھے پٲٹھۍ شریعتس منٛز کانٛہہ چھُ نِوان، تِم چھِ سمجھان اَمِکۍ حکم۔ حکم کتھ چھِ أسۍ ونان؟ راز کیٛاہ چھُ؟ مثال، کانٛہہ چھُ وٕچھان یتھ فقہی مسلس پٔتۍ کِنۍ کیٛاہ چھُ اصل حکمت، اتھ کیٛاہ چھُ سِر پٔتۍ کِنۍ، اتھ کیٛاہ چھُ راز پٔتۍ کِنۍ۔ کانٛہہ چھُ نِوان ظٲہری پہلو اختلاف۔ اختلاف گژھِ، اختلافس چھِ گُنجٲیش۔ والظروف النصوص النازلہ، یِتھے پٲٹھۍ آیہِ نٔے پیش آمدہ مسٲیل۔ اکھ نہٕ کینٛہہ، جیسے اَسہِ گوٚو مسلہٕ پٔتمہِ لٹہِ۔ تۄہہِ آسہِ یاد، ییٚمہِ ساتہٕ کووِڈ آو ییٚتہِ، تو اس میں مسئلہ ہوا تھا التباعد بین الصفوف، صفن درمیان کیٛاہ کرٕنۍ؟ اَسہِ روٗد دکتور ظہور احمد ملک حفظہ اللہ، سُہ روٗد اَکہِ سایڈٕ کھڑا۔ تٔمۍ ووٚن، دوٚپُن، نہ سا، تباعد چھُنہٕ جٲیز۔ ووٚن نہٕ کِنہٕ کِہیٖنۍ نہٕ؟ باقٕے علماء کُکُن ٲسۍ؟ کٔشیٖرِ منٛز چھُس بہٕ کران کَتھ، یہِ کُن، تِم ٲسۍ دَپان، ہے، جٲیز چھُ۔ یہِ کیٛاہ چھُ؟ کانٛہہ زَن دَپہِ ہے، یہِ چھا منہجُک اختلاف؟ اَتھ پٮ۪ٹھ کَڑو نہٕ أسۍ کانٛہہ، اللہ تعالیٰ بچٲیِن منہج منٛز نٮ۪بر۔ نہیں، اس میں گنجائش ہے۔ کیوں؟ کیونکہ یہ پیش آمدہ مسئلہ ہے، اور پیش آمدہ مسئلے میں جب ہمارے علماء، ہمارے فقہا اس پہ غور و تدبر کرتے ہیں، پھر اجتہاد کرتے ہیں، اجتہاد منٛز ہیٚکہِ اختلاف۔ لہذا چھُ یہِ سُہ اختلاف، یہِ چھُنہٕ زحمت کینٛہہ، یہِ چھُنہٕ شہامت کینٛہہ، یہِ چھُ رحمت۔ أسۍ چھِ وَنان پرٛٮ۪تھ کُنہِ اختلافَس شاید رحمت، پرٛٮ۪تھ کانٛہہ اختلاف تہِ چھُنہٕ رحمت، مگر کینٛہہ اختلاف چھِ سانہِ خٲطرٕ رحمت۔ ییٚتٮ۪تھ استنباط اور ییٚتٮ۪تھ شرعی، یہِ نہٕ کینٛہہ نفس پرستی مطابق آسہِ، اِنسان سٕنٛدِس نفسَس مطابق، نہ، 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 نہ۔ ییٚتٮ۪ن یِم اصوٗل، قواعد، پَتہٕ گژھِ نصوٗصَن ہٕنٛدِس سمجھنَس منٛز اختلاف، یعنی یِمَن فروعاتَن پٮ۪ٹھ گژھِ اختلاف، اس میں کوئی مسئلہ، أسۍ تھاوو گُنجٲیش، أسۍ کَرو احترام دۄشوٕنی۔ اگر ظہور احمد ملک صٲبَن تھوٚو کانٛہہ راے، أسۍ کَرو تَتھ راے تہِ احترام، اگرچہ أسۍ آسو نہٕ تَتھ راے سۭتۍ۔ یہ یاد رکھیں گے آپ، اسی لیے میں آپ کو یہ سبجیکٹ پڑھا رہا ہوں، یہی مجھے سمجھانا ہے آپ کو۔ اگر علماءن فقہاہن درمیان چھُ اختلاف گژھان، پتہٕ رٔٹ اَسہِ کانٛہہ راے، اَمہِ مطلب گوٚو بیٛاکھ یُس فقیہ چھُ، یُس مےٚ اپوزِٹ راے چھُ تھاوان، یہِ ژھٕنن بہٕ گمراہ قرار دِتھ، بہٕ کڑن وۄنۍ یہِ منہج منٛز نٮ۪بر؟ نہیں، ایسا نہیں ہوگا، بلکہ احترام دونوں کا ہے۔ البتہ آپ کسی رائے کو زیادہ اقرب الی الحق سمجھتے ہیں، آپ اس رائے پہ عمل کریں، لیکن دوسرے فقیہ، دوسرے علماء، آپ ان کی، یعنی ان کی وہ ذلت یا وغیرہ، ان کا وہ احترام کم نہیں کریں گے۔ کیا سمجھ؟ یہِ چھُ اَسہِ اصلیت منٛز سمجھُن۔ فلا غرابة أن يحصل بينهم خلاف في ذلك۔ دپان لہذا چھُنہٕ یہِ سانہِ خٲطرٕ تعجب کینٛہہ کہِ یِتھٮ۪ن مسلن منٛز ہیٚکہِ علماہن اختلاف گٔژھِتھ۔ آو سمجھ؟ مسلہٕ کم چھِ وۄنۍ؟ عقیدس منٛز گژھِ اختلاف؟ ہرگز نہٕ۔ عقیدس منٛز چھُنہٕ اختلاف کرُن۔ آو سمجھ؟ عبادتن منٛز کرو اختلاف؟ نہ، تتھ منٛز کرو نہٕ کِہیٖنۍ نہٕ۔ اختلاف کتٮ۪ن گژھِ؟ اختلاف گژھِ تتٮ۪ن ییٚتٮ۪ن پیش آمدہ مسٲیِل آسن یا کینٛہہ فقہی یِم زن اَسہِ فروعی مسٲیِل چھِ، تتھ چھُ استنباط کرُن کُنہِ دلیٖل سۭتۍ۔ وٕچھ حظ، رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس ٹایمس پٮ۪ٹھ اوسا شروٗط، ارکان، واجبات، سُنن؟ یِتھ پٲٹھۍ اوسا بیان آمُت کرنہٕ؟ پیغمبر صٲبن فرموو، یہِ گوٚو شرط، یہِ گوٚو واجب، یہِ گوٚو رُکُن، اسی طرح سے یہِ گوٚو فرض، یہِ گوٚو سُنت۔ نبی رحمت صلی اللہ علیہ وسلمو دِژ نہٕ یہِ تقسیٖم، تیٚلہِ کیٛازِ آز یہِ تقسیٖم أسۍ کران؟ آپ سے کوئی، أسۍ چھِنہ پران شروٗطُ نکاح، ارکانُ نماز چھِ حظ پران، سُننُ صلات، یِتھَے پٲٹھۍ واجباتُ الصلات۔ أسۍ کیٛازِ پران یِم الگ الگ؟ یِم کتہِ آیہِ؟ یہِ چھُ فقہن ہٕنٛز محنت۔ اور یہِ چھَنہٕ فقہاو ہواہَس منٛز أنمٕژ کتھٕ کینٛہہ۔ فقہاو کتہِ کوٚر یہِ؟ یِمو کوٚر نصوٗصو پٮ۪ٹھٕ استنباط۔ کیٛاہ کوٚرُکھ؟ نصوٗصو۔ مثال کے طور پر دِمہٕ اکھ مثال، ییٚمہِ سۭتۍ گژھِ کلیئر۔ سورہ مائدہ۔ اللہ تعالیٰ فرمایہِ، یا ایھا الذین آمنوا اذا قمتم الی الصلاۃ فاغسلوا وجوہکم وایدیکم الی المرافق وامسحوا برؤوسکم وارجلکم الی الکعبین۔ چھا حظ آمُت؟ احناف علماء یِم چھِنہ، تِم چھِ وَنان وضوَس منٛز چھِ کٔژ فرض؟ ژور۔ کٔژ گٔنٛزراوان؟ ژور فرض۔ دَپان دلیٖل، دلیٖل ہسا چھِ سورہ مائدٕچ آیت۔ یا ایھا الذین آمنوا اذا قمتم الی الصلاۃ، اَتہِ اَنان فعلِ امر، فاغسلوا، چھٔلِو سا بُتھ، وایدیکم الی، نَرِ، کٔژ گٔے؟ وامسحوا برؤوسکم، مستس، کلس مسح، گٔے ترٛےٚ، وارجلکم الی الکعبین، بیٚیہِ گٔے کم؟ کھۄر ٹخنو سمیت۔ تِم چھِ وَنان ژور فرض چھِ۔ مگر ییٚلہِ تُہۍ یِکُن وٕچھِو، امام مالک، امام شافعی، امام احمد بن حنبل رحمہم علیہم اجمعین، تِم کٔژ وَنان؟ تِم وَنان شےٚ۔ گوٚو نا اختلاف؟ کانٛہہ وٕچھِ نیٚبرۍ کِنۍ، دَپہِ ہا، حنفی علماء وَنان ژورَے، نہ وَنان شےٚ، اَتہِ اختلاف۔ یہِ أمِس چھا شریعت ترٛاوٕنۍ؟ ہرگز نہٕ۔ یہِ کَتھ بُنیادَس پٮ۪ٹھ چھُ اختلاف؟ یہِ چھُ نصوٗصَن پٮ۪ٹھ استنباط کَران۔ نَمَن ژورَن چھُ، یِمَن پٮ۪ٹھ چھُنہٕ کٕہٕنۍ اختلاف۔ ژور چھِ وَنان حنفی تہِ، ژور چھِ وَنان شافعی تہِ، ژور چھِ وَنان مالکی تہِ، ژور چھِ وَنان حنابلہ تہِ، سٲری۔ مگر اضٲفی زٕ کم چھِ وَنان؟ یِم نۄم جمہوٗر چھِ، احنافن ترٛےٚ۔ تِم کیٛاہ دِوان پَتہٕ دٔلیٖل؟ تِم دِوان یِہوٚے آیت بیٚیہِ دٔلیٖل۔ تِم دَپان، تِکیٛازِ اَتھ منٛز آو گۄڈٕنٮ۪تھ کَمیُک ذِکِر؟ فاغسلوا وجوہکم، گۄڈٕ کیٛاہ پُٹھرٲیِو؟ بُتھ۔ وایدیکم الی المرافق۔ دَپان، ترتیٖب ہسا آیہِ پوٗنٛژِم۔ بات سمجھ میں آئی؟ کَمہِ منٛز کٔڑِکھ؟ مےٚ چھُ یی سمجھاوُن تۄہہِ۔ یعنی یہِ چھُ نصوٗصن ہٕنٛدِس استنباطس پٮ۪ٹھ گژھان کُنہِ ساتہٕ اختلاف۔ ییٚلہِ استنباط کرو، استخراج کرو، اختلاف چھُ گُنجٲیِش۔ اَمہِ مطلب گوٚو نہٕ اللہ بچٲیِن، یِمن اوس نفسس مُطابق ٲسۍ یِم، وۄنۍ رٹوا یہِ کِنہٕ وۄنۍ رٹو یہِ؟ احترام، احترام چھُ دُطرفہ۔ وہی کہتے ہیں شیخ، کہتے ہیں کہ فلا غرابة أن يحصل بينهم خلاف في ذلك۔ لہذا گژھِ نہٕ انسانس تعجب گژھُن کہِ علماہن کیازِ گژھان اختلاف، فقہن کیازِ گژھان سانٮ۪ن اختلاف۔ ولن يكون هذا مطعنا في الشريعة، نہ گژھِ انسان اتھ بُنیادس پٮ۪ٹھ شریعتس مطعون کرُن۔ ہے، یِتھ پٲٹھۍ نا ہُم چھِ آسان نفس پرست، لبرل، سیکولر، ہے، أسۍ کیٛاہ کرو شریعت نافذ، اَتہِ چھِ یہِ ونان یہِ، یہِ چھِ ونان یہِ۔ ہم نے دیکھا ابھی کہ اختلاف کہاں ہوگا اور اختلاف کیوں ہوتا ہے۔ باقٕے چھِ أسۍ یہِ کِتاب سٲرٕے پرٕنۍ أتھۍ پٮ۪ٹھ، اختلافٕکۍ اسباب۔ فالشريعة، اَسہِ چھُ تھاوُن یاد اَمہِ وِزِ، فالشريعة شيء وآراء العلماء شيء آخر۔ شریعت چھِ الگ، علماء ہٕنٛز آرا چھِ الگ۔ بات سمجھ میں آئی؟ کُنہِ ساتہٕ ہیٚکہِ کٲنٛسہِ عٲلمہٕ سُنٛد یہِ اجتہاد ہیٚکہِ غلط تہِ ٲسِتھ۔ اَتھ چھَنہٕ 100% شورٹی کینٛہہ کہِ یہِ چھُ من اللہ، یہِ چھُ اِنسٲنی عقل، یہِ چھُ نصوٗص۔ مگر یہِ چھُ اَسہِ حُسنِ ظن، یہِ چھُ اَسہِ تھاوٕنۍ نیت، یہِ چھُ اَسہِ تھاوُن قصد کہِ یُس یہِ عالم مجتہد چھُ، معتبر مجتہد چھُ، یہِ نہ چھُنہٕ نفسٲنی خواہشاتو سۭتۍ یہِ مسلہٕ وَنان۔ یہِ کیٛازِ چھُ وَنان یہِ؟ تِکیٛازِ یہِ چھُ نصوٗصن ہٕنٛدِس بُنیادس پٮ۪ٹھ استنباط، اختلاف کی گنجائش ہے۔ شریعت چھِ الگ اور علماء ہٕنٛز آرا چھِ الگ۔ وإذا كان الاختلاف مطعنا في أنظمة الوضعية، دَپان ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ مُختٔلِف نظام، اَتھ منٛز چھِ أسۍ وٕچھان اختلاف، فما ذلك إلا لأنها من وضع البشر۔ تو یاد رکھیے آپ، یہِ اختلاف چھُ صرف اِنسان سُنٛد ذہن، اختلاف چھُنہٕ شریعتس منٛز۔ یہِ اختلاف کَتٮ۪ن چھُ اصل؟ سٲنِس ذہنس منٛز۔ کیٛازِ؟ مےٚ سوٗنٛچ اَکہِ زاویہِ، بیٚکۍ سوٗنٛچ بیٚکہِ زاویہِ۔ وتتأثر بمؤثرات كثيرة ترجع لبيئة وضعها۔ یِتھَے پٲٹھۍ چھُ آسان اینوارمنٹُک فرق۔ مثال، یُس سعودیُک اینوارمنٹ چھُ اکھ، یُس ییٚتہِ کٔشیٖرِ ہُنٛد اینوارمنٹ چھُ بیٛاکھ۔ تُہۍ گٔژھِو ملیشیا، تَتہِ چھُ اینوارمنٹ۔ کُنہِ ساتہٕ چھِ گژھان ماحول بدلہٕ کہِ اعتبار، اینوارمنٹ بدلہٕ کہِ اعتبار، احکامن منٛز تہِ چھِ تبدیٖلی کیٛاہ بات سمجھ میں آئی؟ مگر کمن احکامن منٛز؟ جو ابھی ہم پڑھ رہے ہیں، ہاں۔ ومصالحهم وثقافات، یِتھے پٲٹھۍ مصلحت، یِتھے پٲٹھۍ پنٕنۍ پنٕنۍ ثقافت، کلچر وغیرہ، وأعراف، یِتھے پٲٹھۍ رسم و رواج وغیرہ ذلك باقٕے۔ گوٚو یِمن منٛز چھِ یِم چیٖز اثر انداز، ماحول چھُ اثر انداز کران، ثقافت چھُ اثر انداز کران، رسم و رواج چھُ اثر انداز کران۔ أما الشريعة الإسلامية، البتہ یاد چھِ تھاوٕنۍ، یۄس یہِ کتاب و سنت چھِ، یۄس یہِ شریعت چھُ، فمن لدن عليم خبير، یہِ کٕہٕنٛدِ طرفہٕ چھُ؟ یہِ چھُ تٔمِس پروردگار سٕنٛدِ طرفہٕ، ییٚمِس گۄڈٕنیُک صفت چھُ علیم، ساروی کھۄتہٕ زیادٕ علم تھاوَن وول، خبیر، ساروی کھۄتہٕ زیادٕ باخبر۔ تٔمِس چھِ پتہ اِنسان کٔمۍ بنوو؟ اللہ تعالیٰ، خالقِ کائنات چھُنہ، تٔمِس چھِ پتہ اِنسانیتس خٲطرٕ کۄس شریعت چھِ مےٚ لاگوٗ کرٕنۍ۔ یہِ چھِ تٕہٕنٛدِ طرفہٕ۔ رحيم بخلقه، سُہ چھُ رحم کرن وول کمن؟ پننِس مخلوقس۔ عالم بمصالحهم، سُہ چھُ عالم مصلحتن ہُنٛد۔ تٔمِس چھِ پتہ اِنسانس کیٛاہ چھُ ضوٚرتھ۔ حاشاه النقص والعيب، سُہ چھُ پرٛٮ۪تھ کُنہِ عٲب تہٕ پرٛٮ۪تھ کُنہِ نۄقصہٕ نِش پاک تہٕ منزہ۔ گوٚو شریعتس منٛز چھُ نُقُص، شریعتس منٛز چھُنہٕ عٲب، شریعتس منٛز چھُنہٕ اختلاف۔ اگر اختلاف چھُ، سُہ کتٮ۪ن چھُ؟ سُہ چھُ ذہنن اندر، سُہ چھُ علماہن ہٕنٛدٮ۪ن آراہن اندر، سُہ چھُ فقہاہن درمیان مسٲیل سمجھنس منٛز، نہ کہِ شریعتس منٛز چھُ فی ذاته۔ امہِ پتہٕ چھُ شیخ کران ذِکر، دپان، وفي هذا البحث، وۄنۍ یہِ کِتابہِ منٛز کیٛاہ پرو أسۍ؟ ییٚتہِ پٮ۪ٹھ وۄنۍ کیٛاہ چھُ اَسہِ پَرُن کِتابہِ منٛز؟ دَپان، یۄس یہِ کِتاب چھو، سنعرض لأسباب الاختلاف بين الفقهاء۔ یَتھ منٛز کیٛاہ کوٚر مےٚ واضح؟ کہِ سانٮ۪ن فقہاہن، سانٮ۪ن مجتہدیٖنن، سانٮ۪ن علماہن کیٛازِ چھُ گژھان اختلاف؟ تَمِکۍ اسباب، ریٖزنٕز، کازِز۔ ومن يعرفها، أکِس چھُ اِمپاٹنٹ اَسہِ، یُس یہِ زانہِ، ییٚمِس یہِ پتہ لگہِ، ہے، ٲخٕر کیٛازِ گژھان علماہن اختلاف؟ ستزول غرابة في وجود الخلاف في الشريعة۔ تٔمِس گژھِ ہُہ تعجب دوٗر، یَتھ بُنیادس پٮ۪ٹھ چھُنہ مان ژٕ اِنسان سونٛچان، تیٚلے چھُ شریعتس منٛز اختلاف۔ اوٚتام تہِ کیٛاہ ووٚن اَسہِ؟ اگر مصدر اَکوے، اگر شریعت اَکٲے، اگر نبی اَنن وول صلی اللہ علیہ وسلم اَکوے، تیٚلہِ کیٛازِ اختلاف؟ مگر ییٚلہِ سُہ اسباب زانہِ نا، تٔمِس گژھِ یہِ سورُے یہِ تعجب۔ سُہ کرِ نہٕ پتہٕ یہِ سوال، کیٛازِ سُہ زانہِ اسباب۔ لہذا چھِنہ أسۍ تہِ تِمے۔ اَسہِ تہِ چھِنہ سبب زانٕنۍ ٲخٕر اختلاف کیٛازِ چھُ گژھان۔ وخاصة حينما ينظر للأحكام ولاختلاف العلماء فيها نظرة الإنصاف والاعتدال والتحري للحق۔ مگر ییٚمہِ ساتہٕ یہِ خصوٗصاً آسہِ، خاص کر تٔمِس دِیہِ یہِ فٲیدٕ، یُس وٕچھان آسہِ اختلافس منٛز صرف کیٛاہ؟ عدل، انصاف تہٕ اعتدال۔ یہِ آسہِ دَپان بہٕ رَٹہٕ حقٕچ وَتھ، یہِ آسہِ دَپان بہٕ رَٹہٕ اعتدالٕچ وَتھ، یہِ آسہِ نہٕ گژھان ایکسٹریٖمن پٮ۪ٹھ۔ ابھی میں نے ایگزامپل دی نا، جیسے احناف علماء چھِ وَنان وضوٗوَس منٛز کٔژ فرض چھِ؟ ژور فرض۔ دلیل؟ سورہ مائدٕچ یِہوٚے آیات۔ جمہوٗر علماء وَنان شےٚ فرض چھِ۔ دلیل؟ سورہ مائدٕچ یِہوٚے آیات۔ اَمہِ مطلب گوٚو العیاذ باللہ، اَسہِ کوٚر وۄنۍ تحقیٖق، اَسہِ وٕچھ اقرب الی الحق چھِ شےٚ فرض چھِ، چھُنہ ٹھیٖک؟ وۄنۍ یِم ژور فرض وَنان وٲلۍ چھِ، اَسہِ چھِ یِمن سۭتۍ تھاوٕنۍ نفرت؟ اَسہِ چھِ یِمن بے عزتی کَرٕنۍ؟ اَسہِ کیٛاہ چھُ یِہُنٛد تہِ کَرُن احترام؟ کیونکہ انہوں نے بھی کیا کیا؟ انہوں نے بھی نصوص پہ غور کیا، استنباط کیا، استخراج کیا، احکام کو مستنبط کیا۔ گوٚو ییٚلہِ اِنسانَس اسباب تَرن نا فِکرِ علماہن درمیان اختلاف کیٛاہ چھُ گژھان، یہِ روزِ پَتہٕ احترام۔ أمِس روزِ یِمن علماہن تہِ احترام۔ یہِ وَتھِ نہٕ پَتہٕ آسمٲنی دَپہِ، ہے، یِمن چھُنہٕ توٚرمُت آز تام فِکرے، وۄنۍ توٚر مےٚ آز فِکرِ۔ گوٚو یُس اعتدالٕچ وَتھ آسہِ ژھانٛڈان، یُس اِنصافٕچ وَتھ آسہِ ژھانٛڈان، یُس حقٕچ وَتھ آسہِ ژھانٛڈان، تٔمِس لَگن پَتہٕ اسباب کیٛاہ چھِ، سُہ کَرِ نہٕ پَتہٕ یِمن بے عزتی۔ یہِ مسئلہ ہے۔ وأسباب الاختلاف كثيرة۔ اور یِم اَسہِ اختلاف چھِنہ یِمن فقہاہن درمیان، اَتھ چھِ واریاہ اسباب، اَتھ چھِ واریاہ اسباب۔ لا يمكن حصرها في عدد معين۔ کانٛہہ زَن دَپہِ ہے 10 چھِ حظ، 12 چھِ حظ، تَتھ ہٮ۪کو نہٕ أسۍ حصر کٔرِتھ۔ یِم چھِ واریاہ زیادٕ۔ کیوں؟ تِکیٛازِ شیخ وَنان، إذ إنه من الصعب، دَپان یہِ چھُ نامُمکِن، یہِ چھُ مُشکِل، حصر مدارك العقول ووجهات۔ اَسہِ کَتہِ ہٮ۪کو کٲنٛسہِ ہٕنٛز عقل محدوٗد کٔرِتھ؟ یا عقلہِ ہٕنٛز یِم زَن وجہات، ڈایریکشنٕز چھِ آسان، یِم ہٮ۪کو أسۍ گٔنٛزرٲیِتھ؟ ژےٚ چھے عقلہِ ہٕنٛز ڈایریکشن، یِم دُنیاہَس منٛز کۭتۍ اِنسان آسان، کۭتیٛاہ مُجتہدیٖن، علماء، فقہا آسان، أسۍ ہٮ۪کو سٲری پَتہٕ گٔنٛزرٲیِتھ؟ پَتہٕ ہٮ۪کو سارنٕے ہُنٛد نگاہ، یِہُنٛد یہِ زاویہِ، یِہُنٛد یہِ ڈایریکشن سونٛچنُک گٔنٛزرٲیِتھ؟ ییٚلہِ نہٕ یہِ عقل ہٮ۪کو أسۍ گٔنٛزرٲیِتھ کِہیٖنۍ، یِہُنٛد یہِ ڈایریکشن ہٮ۪کو گٔنٛزرٲیِتھ، أسۍ ہٮ۪کو نہٕ تیٚلہِ اسباب تہِ گٔنٛزرٲیِتھ۔ گوٚو لہذا یُس فقہن درمیان اختلاف چھُ گژھان، اَمِکۍ اسباب چھِ واریاہ زیادٕ، یِم نہٕ أسۍ ہٮ۪کو یہِ حظ یہِ محدوٗد کٔرِتھ۔ ثم إن المعروف أن اختلاف العلماء وآرائهم لم يحط به۔ لہذا چھُ یہِ معروف، أسۍ ہٮ۪کو نہٕ علماہن ہُنٛد اختلاف، تَتھ ہٮ۪کو نہٕ احاطہٕ کٔرِتھ، تَتھ ہٮ۪کو نہٕ گٔنٛزرٲیِتھ أسۍ کینٛہہ۔ مثال، أسۍ دَپو پانٛژھ سبب چھِ حظ، ٲٹھ سبب چھِ حظ، 10 سبب چھِ حظ، یہِ چھُنہٕ کِہیٖنۍ نہٕ۔ فمن باب الأولى أن لا يحاط بأسبابه۔ لہذا چھُ یہِ من باب اولیٰ، أسۍ ہٮ۪کو نہٕ اسباب تہِ یہِ حظ یہِ گٔنٛزرٲیِتھ۔ وأن السنة ذاتها لم تجمع الإنسان۔ بیٚیہِ چھُ بیٛاکھ مسلہٕ، سُنت ما چھِ سارنٕے نِش جمع؟ یعنی مثال کے طور پہ اختلاف کا ایک سبب یہ ہے نا، کسی کو کسی سنت کے بارے میں معلوم تھا، لیکن دوسرے کو اس کے بارے میں، جیسے ابو حنیفہ رحمہ اللہ، جب ہم دیکھتے ہیں کوفہ کی حالت، سُہ پَرو أسۍ انشاءاللہ برونٛٹھ کُن۔ کوفہس منٛز یۄس تَمہِ وِزِ حالت ٲس، حدیث کِس ناوس پٮ۪ٹھ اوسُکھ واریاہ کوٚرمُت ریڈی میڈ۔ تو ابو حنیفہ رحمۃ اللہ تعالیٰ علیہ کوٚر احتیاط۔ تِم ٲسۍ نہٕ یوں ہی رٹان، تِم ٲسۍ گۄڈٕ تحقیق کران۔ تو مسئلہ یہی ہے کہ ممکن ہے ابو حنیفہ رحمہ اللہ تک وہ حدیث نہیں پہنچی، یا امام مالک تک وہ حدیث نہیں پہنچی، یا امام شافعی تک وہ حدیث۔ گوٚو لہذا ہیٚکہِ نہٕ پرٛٮ۪تھ کٲنٛسہِ اِنسانَس پرٛٮ۪تھ کُنہِ سُنتُک احاطہٕ۔ أسۍ کَتھ دورَس منٛز وٕنکیٚس بَسان؟ آز چھُ مکتبہ شاملہ تہِ اَسہِ، اَسہِ چھِ حظ کِنہٕ کِہیٖنۍ نہٕ؟ آز چھِ اَسہِ کُتُبُ ستہ تہِ اَسہِ، آز چھِ تمام اِنٹرنیٹ، آز چھِ تمام چیٖز أکِس کِلکہِ پٮ۪ٹھ چھِ نیران سٲری حدیث۔ تَمہِ پَتہٕ چھِ سارنٕے حدیثَن ہُنٛد احاطہٕ اَسہِ۔ أسۍ دَپو مےٚ چھِ سٲری حدیث پَتہ۔ بیٚیہِ یِتھِس دورَس منٛز ییٚتٮ۪تھ أکِس کِلکہِ پٮ۪ٹھ چھُ سورُے۔ جب آج کے دور میں تو سابقہ دورَس منٛز ییٚلہِ نہٕ یہِ ساری فیسلٹی آسہٕ نہٕ، ییٚلہِ یہِ شیخ البانی صٲب رحمتہ اللہ علیہ تَتھ دِمشقچہِ لایبریری منٛز پٮ۪وان اَکھ حدیث ژھانٛڈنہٕ خٲطرٕ 5000، 4000، 3000، 2000 کِتاب کھولنہِ۔ اَکھ حدیث ژھانٛڈنہٕ خٲطرٕ، اَمِچ سند ژھانٛڈنہٕ خٲطرٕ۔ یہِ چھِ تِمن علماہن ہٕنٛز محنت۔ لہذا ییٚلہِ أسۍ حدیثس تہِ ہٮ۪کو احاطہٕ کٔرِتھ، فعند عالم ما ليس عند الآخر۔ أکِس عٲلمس نِش چھُ آسان تہِ علم، سُہ چھُنہٕ آسان بیٚکِس نِش۔ یہ بھی ہے نا، تفاوت ہے نا علم میں، ایک کے پاس ایک صلاحیت، دوسرے کے پاس دوسری صلاحیت۔ وأن الشريعة جاءت باللسان العربي۔ بیٚیہِ چھِ شریعت کتھ زبانہِ منٛز آمٕژ؟ عربی زبانہِ منٛز۔ وكثير من الاختلاف عند الاستنباط راجع إلى الاختلاف في اللغة۔ اور کینٛہہ اختلاف چھِ تِم، بلکہِ واریاہ اختلاف چھِ تِم، تِم چھِ عربی زبان سمجھنہٕ کہِ اعتبار یا اتھ تفسیر کرنہٕ کہِ اعتبار۔ کٲنٛسہِ نیوٗ یتھ لفظس یہِ معنی، تٔمۍ کوٚڑ سُہ مسلہٕ۔ کٲنٛسہِ نیوٗ اتھ لفظس یہِ معنی، مثال کے طور پہ، بہٕ دِمہٕ تۄہہِ اکھ ایگزامپل، یُس أسۍ اصوٗلِ فقہس منٛز چھِ پران۔ جیسے اللہ تعالیٰ چھُ ونان، وعلیکم السلام ورحمۃ اللہ، کہِ یۄس یہِ اکھ مطلقہ خاتوٗن آسہِ، یہِ کر کرِ بیٛاکھ نکاح؟ أمِس کر چھُ بیٛاکھ نکاح کرُن؟ ہاں؟ ثلاثة قروء۔ ثلاثة قروء۔ اکھ خاتوٗن، یہِ ہیٚکہِ نہٕ توٚتام نکاح کٔرِتھ، یوٗت کال نہٕ کٔژ قروٗ گژھن؟ ترٛےٚ قروٗ۔ وۄنۍ چھُ قروٗوس امام ابو حنیفہ رحمہ اللہ نِوان اکھ معنی، امام شافعی، کیٛازِ گُنجٲیش چھِ دۄشوٕنی عربی زبانہِ منٛز۔ کینٛژھو چھُ قروٗوس نیوٗمُت معنی انقطاعی حیض، کینٛژھو چھُ قروٗوس نیوٗمُت معنی طہر، یعنی غسل کرُن۔ گوٚو یِمو علماو انقطاعی حیض نیوٗ معنی، تِمو گٔنٛزرو کوٗتاہ تام؟ تِمو دوٚپ ترٛیٚیہِ لٹہِ گوٚو انقطاعی حیض تہٕ بس یہِ ہیٚکہِ بیٛاکھ نکاح۔ یِمو علماو دوٚپ نہ، طہر چھُ کرُن گۄڈٕ حٲصِل، گوٚو تتہِ بڑن کینٛہہ دۄہ۔ تِمو نیوٗ طہر معنی، گوٚو دۄشوٕنی چھِ گُنجٲیش، اختلاف گژھِ۔ یہ بات سمجھ میں آئی؟ یہِ دِژ مےٚ لۄکٕٹ اکھ ایگزامپل، یہِ پرو أسۍ انشاءاللہ برونٛٹھ کُن تہِ۔ آو سمجھ؟ تو یہ مسئلہ ہے، اس طرح اختلاف ہوتا ہے۔ ولذلك قرر العلماء من شروط الاجتهاد وتفسير النصوص۔ توے چھِ علماو مقرر کٔرمٕتۍ کینٛہہ، یِمن أسۍ ونان چھِ شروط اجتہادٕکۍ۔ اجتہاد گژھِ نہٕ ہوٲیی، اجتہادس خٲطرٕ کیٛاہ چھُ؟ شرط۔ تِمن خٲطرٕ چھِ قیود، تِمن خٲطرٕ چھِ روٗلٕز کینٛہہ۔ بیٚیہِ نصوٗص، نصوٗصن کُس کرِ تفسیٖر؟ اچھا، مےٚ ؤنۍ تو اکھ کتھ، ییٚتہِ چھِ پرٛٮ۪تھ کانٛہہ ایرا گیرا وۄتھِ، جیسے ہم فیمنزم میں پڑھ رہے تھے، یِم چھِ لاگان نصوٗصن کرٕنۍ تفسیٖر۔ یہِ کُس سمجھِ یہِ نص؟ قرآن تہٕ حدیث منٛز یُس اَسہِ احکام چھُ کڑُن، یہِ کُس کرِ؟ یہِ کرِ انٹرپریٹنگ کمیونٹی۔ تِم چھِ آسان سٲنۍ مجتہدیٖن۔ پرٛٮ۪تھ کانٛہہ ایرا گیرا ہیٚکہِ نہٕ اجتہاد کٔرِتھ کِہیٖنۍ نہٕ۔ أن يكون المتصدي له عالما۔ سُہ کیٛاہ گژھِ بیٚیہِ آسُن؟ اکھ گٔے ہُم چیٖز، برونٛٹھ کُن وَنہِ شیخ۔ بیٚیہِ گژھِ یہِ آسُن عالما باللغة العربية، عربی زبٲنۍ ہُنٛد عالم، ومعانيها وأساليبها، اَمہِ کٮ۪ن معاناہن پٮ۪ٹھ اور اَمہِ کِس اسلوٗبس پٮ۪ٹھ۔ أمِس گژھِ عربی اسلوٗب پتہ آسٕنۍ، أمِس گژھِ بلاغہ پتہ آسٕنۍ، أمِس گژھِ نحو پتہ آسٕنۍ، أمِس گژھِ صرف پتہ آسٕنۍ۔ یِم تہِ اَمِکۍ علوٗم چھِ عربی زبانہِ، تِم کیٛاہ گژھن آسٕنۍ؟ تۄہہِ ووٚن مےٚ اوٚتام، یُس اوس نا ووٚنمُت قرآن سمجھنہٕ خٲطرٕ ارداہ، نہ، سُہ چھُ اصلی اجتہاد کرنہٕ خٲطرٕ۔ مجتہد کُس؟ مجتہد چھُنہٕ یوں ہی بنان۔ والاختلاف في أغلب أنواع مبني على الاختلاف في أصول الأحكام۔ یہِ تھٲیزیو یاد۔ یِم زن غٲلب اختلاف چھِنہ اَسہِ، تِم چھِ اصوٗلِ احکامن منٛز۔ یہِ تھٲیزیو یاد۔ کمن منٛز؟ عقایدن منٛز نہٕ، بلکہِ کمن منٛز؟ فروعی مسائل، اصول الاحکام یِمن أسۍ ونان چھِ۔ ودراسة الأسباب الاختلاف تقتضي تتبع أصول الفقه من أوله إلى آخره۔ تیٚلہِ کِتھ پٲٹھۍ چھُ اَسہِ زانُن؟ اگر أسۍ یژھان چھِنہ اختلاف کیٛاہ چھِ، تیٚلہِ گژھِ گۄڈٕ آسٕنۍ اَسہِ پتہ اصوٗلِ فقہ۔ اکھ گٔے عربی زبان، گوٚو اکھ علم۔ عربی زبانہِ منٛز چھِ پتہٕ نحو، صرف، بلاغہ، علم البیان وغیرہ، تِم سٲری چیٖز۔ بیٚیہِ گژھِ کیٛاہ آسٕنۍ پتہ اَسہِ؟ اصول الفقہ۔ یُس اختلاف کرِ، یا یُس دپان آسہِ اختلاف چھُ ییٚتٮ۪تھ، یا زانُن یژھان اختلاف، تیٚلہِ کیٛاہ گژھِ دوٚیِم علم آسُن أمِس؟ اصول الفقہ۔ بما فيه مصطلح الحديث۔ بیٚیہِ کیٛاہ گژھِ آسُن ترٛیٚیِم؟ کیٛازِکہِ أمِس گژھِ نا پتہ آسٕنۍ حدیث چھا صحیح کِنہٕ مسلہٕ چھُ کڑُن۔ یہِ کَمہِ مسلہٕ، احکام کَمہِ حدیث منٛز نیرِ؟ ضعیف حدیث منٛز کِنہٕ صحیح حدیث منٛز؟ یہِ چھُ معاملہٕ حظ۔ بیٚیہِ والمباحث اللغوية، لغوی بحث تہِ گژھِ أمِس، لغوی مباحث تہِ گژھن پتہ آسٕنۍ۔ والتعارف، على أصل المختلف فيه وأثر ذلك عند التطبيق بفروع۔ بیٚیہِ گژھِ أمِس تیوٗتاہ مُطالعہ آسُن، یہِ گژھِ وٕچھُن مُختلف فی مسٲیلن منٛز کیٛاہ چھُ اصل، یعنی اختلاف کیٛازِ گوٚو، اَتھ کیٛاہ اوس بُنیٲدی اصل، اختلافُک بُنیٲدی سبب کیٛاہ اوس۔ ودراسة ذلك دراسة موضوعية شاملة مع النظر في أثر عند التطبيق تحتاج إلى وقت طويل۔ دَپان یُس اَمِچ یہِ دراسہ کَرٕنۍ چھَنہ، یہِ اختلافٕکۍ اسباب زانٕنۍ، یہِ کیٛازِ چھُ ٲخٕر فُقہَن درمیان گژھان، یہِ کیٛازِ چھُ سانٮ۪ن علماہَن درمیان گژھان، اَمہِ خٲطرٕ چھُ واریاہ وقت ضوٚرَتھ۔ تُہۍ دٔپِو أکِس سیمسٹرس منٛز مۄکلہِ یہِ، شیخ چھِ کران پوٗرٕ زندگی لگہِ اَتھ، اَتھ چھُ یوٗت وقت دیُن۔ وجهد كبير، بیٚیہِ کیٛاہ چھِ اَتھ پٮ۪وان؟ بٔڑ محنت کَرٕنۍ۔ وإحاطة بما تقدم، بیٚیہِ گٔے یِم سٲری علوم یِم اَسہِ اوٚتام ذِکِر، یعنی علوم العربیہ پٮ۪ٹھ گژھِ آسٕنۍ نظر، مصطلح حدیثس پٮ۪ٹھ گژھِ آسٕنۍ نظر، یِتھَے پٲٹھۍ علم المعانیَس پٮ۪ٹھ گژھِ آسٕنۍ نظر، یِتھَے پٲٹھۍ گژھِ آسٕنۍ اصوٗلِ فقہس پٮ۪ٹھ گژھِ آسٕنۍ زبردست گہرٲیی، یِم زَن باقٕے مباحث اللغہ چھِ تِم گژھن آسٕنۍ پتہ، یا تفسیٖر، یِم باقٕے علوم الآلہ چھِ تِم گژھن پتہ آسٕنۍ۔ وذلك ما لم أتأهل له، دَپان بہٕ تہِ چھُس نہٕ اَمہِ خٲطرٕ وُنہِ اہل، ڈاکٹریٹ کٔرِتھ، فقہ پرنٲیِتھ، یوٗت کِتابہٕ لیکھِتھ، اَمہِ پتہٕ کیٛاہ وَنان، بہٕ چھُس نہٕ اَمہِ خٲطرٕ وُنہِ اہل، أسۍ چھِ نااہلٕے گۄڈٕنیتھٕے۔ ودراسة الأسباب الاختلاف دراسة وافية، اور یہِ یُس اَسہِ یہِ اختلاف الاسباب الفقہا پَرُن چھُ، یہِ چھُ وافی، کٲفی بوٚڑ دراسہ۔ تستلزم معرفة قواعد الفقهية، بیٚیہِ گژھِ بیٛاکھ علم تہِ آسُن تیٚلہِ، اَسہِ گژھن قواعد الفقہیہ تہِ پتہ۔ کیٛازِکہِ کُنہِ ساتہٕ چھُ آسان، کیٛازِ یِم زَن مسالک چھِنہ اَسہِ، مکاتبِ فکر، جیسے حنفی یا شافعی، یِمن چھِ کینٛہہ پنٕنۍ قواعد۔ یہِ تہِ چھُ اَتھ قٲعدس پٮ۪ٹھ یہِ روٗل کڑان، بیٛاکھ چھُ بیٚکِس قٲعدس پٮ۪ٹھ بدل روٗل کڑان۔ تیٚلہِ گژھن آسٕنۍ قواعد الفقہیہ تہِ پتہ اَسہِ۔ قواعد الفقہیہ چھا تۄہہِ پتہ؟ تۄہہِ چھُنہ شاید پوٚرمُت عبدالرحمن ناصر السعدی صٲبُن قواعد الفقہیہ؟ مےٚ چھُ پرنومُت حظ، مےٚ چھُ پرنومُت ابن عثیمین صٲبُن۔ تُہۍ بوٗزِو سۄ میٲنۍ حظ سیٖریٖز۔ فنشأ بسبب الاختلاف فيها خلاف في الفروع۔ تِکیٛازِ ییٚلہِ قواعد الفقہیہن منٛز اختلاف گوٚو، سُہ اختلاف کوٚتَتھ چھُ یِوان پتہٕ؟ فروعاتن منٛز۔ وتستلزم كذلك معرفة أصول كل مذهب۔ تیٚلہِ گژھِ آسٕنۍ پرٛٮ۪تھ مذہبٕکۍ اَسہِ اصوٗل تہِ پتہ۔ مذہب مراد؟ مسالک۔ مسالکن ہٕنٛدۍ اصوٗل۔ أسۍ چھا مسالک پران؟ اَسہِ چھُ بٔڑ اکھ بیٛاکھ اکھ پرابلم، أسۍ چھِنہٕ پران کمپیریٹِو کِہیٖنۍ۔ اَسہِ چھُ لٲزمن پرُن کمپیریٹِو۔ بہٕ چھُسو وَنان تَوَے فقہی اختلاف یِم چھِنہ، یہِ سمجھنہٕ خٲطرٕ یا یہِ بحث سمجھنہٕ خٲطرٕ اَسہِ گژھِ کمپیریٹِو فقہ تہِ پتہ آسٕنۍ۔ أسۍ چھِ صرف دَپان، وَن حظ مولوی صٲب راجح کیٛاہ چھُے؟ ژھٕن حظ باقیَس بَلاے۔ چھِنہ وَنان گۄڈٕنیتھٕے، وَن حظ راجح، اَسہِ چھُکھ لیوٚکھمُت یہِ راجح، راجح قول گوٚو یہِ۔ کُہُنٛد؟ راجح عند، کٔمۍ سُنٛد راجح چھُ یہِ؟ اَتھ کیٛاہ دلٲیِل چھِ اَسہِ راجح آسنٕکۍ؟ مُمکِن یہِ آسہِ أمِس عٲلمہٕ سُنٛد راجح۔ أسۍ وٕچھو باقٕے دلٲیِل۔ تَوَے گژھِ ہمیشہِ فقہ پَرُن کمپیریٹِو۔ انشاءاللہ آیندہ اگر اَسہِ موقعہٕ آو، اگر تُہۍ تہِ ٲسِو وارٕ کارٕ ییٚتھۍ ہِمتَس منٛزٕے، تیٚلہِ پَرو أسۍ کمپیریٹِو فقہ تہِ انشاءاللہ۔ ومعرفة ذلك تكون بتتبع آثار وأقوالهم، بیٚیہِ یُس زَن یِمو آثار، اقوال اور وألفوا من الكتب، یُس یِمو کِتابہٕ چھِ لیٚچھمٕژ مُختٔلِف مسالِکَن منٛز۔ احنافو کم کِتاب چھِ لیٚچھمٕژ فقہی مسٲیلَن پٮ۪ٹھ تہٕ بیٚیہِ یِمَن، کیٛاہ چھِ وَنان، اختلافی مسٲیلَن پٮ۪ٹھ، تِم گژھن پَتہ آسنہِ اَسہِ۔ گوٚو اَکھ طالبہِ علم گژھِ نہٕ نیٚنٛدٕر کَرُن، اَکھ طالبہِ علم گژھِ نہٕ آسان آسان ژھانٛڈُن۔ ییٚلہِ وۄنۍ ؤتھۍ نا، یہِ چھُ سمندر، وۄنۍ کیٛاہ چھُ لگاوُن؟ وۄنۍ چھُ گۄتہٕ لگاوُن۔ وۄنۍ چھُ وَسُن ژٔکِس، یوٗت تُہۍ ژٔکِس وٕچھِو، اَتہِ کیٛاہ کھٲلِو تُہۍ؟ اَتہِ چھُ کھارٕنۍ تۄہہِ گوہر وۄنۍ۔ كل هذا وأكثر منه تستلزم دراسة هذا البحث۔ دَپان یہِ سورُے اَتھ چھُ ضوٚرَتھ، یِم چیٖز چھِ اَتھ ضوٚرَتھ۔ وهو عسير بالنسبة، دَپان میٛانہِ خٲطرٕ چھُ یہِ مُشکِل۔ کیٛاہ وَنان دکتور عبداللہ بن عبد المحسن الترکی؟ دَپان میٛانہِ خٲطرٕ کیٛاہ چھُ یہِ؟ یہِ چھُ مُشکِل میٛانہِ خٲطرٕ۔ أسۍ کیٛاہ وَنان سانہِ خٲطرٕ؟ نامُمکِنٕے۔ مگر أسۍ کَرو انشاءاللہ بیسِک بیسِک چیٖز ذِکِر۔ وقد ألف في هذا المجال، دَپان یَتھ موضوعَس پٮ۪ٹھ، کَتھ موضوعَس پٮ۪ٹھ؟ أسباب اختلاف الفقهاء۔ دَپان هذا المجال علماء كثيرون الجليلون، اَتھ پٮ۪ٹھ چھُ بَڑیو جلیل القدر علماہو قلم تُلمُت۔ ومع ذلك لم يستوفوا جوانب البحث فيه، مگر تِمو ہیوٚک نہٕ مسلٕکۍ تمام پہلو اَسہِ برونٛٹھ کُن أنِتھ کِہیٖنۍ نہٕ۔ کیٛازِ؟ وما يتعرض له أحدهم يفوت الآخر۔ کٲنٛسہِ ہُنٛد اکھ مسلہٕ، تٔمۍ ترٛوو سُہ مسلہٕ، کٲنٛسہِ ہُنٛد بیٛاکھ مسلہٕ، تٔمۍ ترٛوو ییٚمۍ سُنٛد مسلہٕ۔ وقد يفوت الكل أمور، کٲنٛسہِ ترٛٲے سٲری۔ یعنی احاطہٕ چھُنہٕ، تُہۍ ؤنِو، اکھ کِتاب چھِ حظ کانٛہہ کِتاب یَتھ منٛز أمِس پوٗرٕ لگہِ ہا پتہ ٲخٕر فُقہَن درمیان کیٛاہ چھِ گژھان اختلاف؟ یِژھ کانٛہہ کِتابہ چھَنہٕ وُنہِ۔ شیخ کران ذِکِر۔ وما زال الموضوع يحتاج إلى دراسة، مگر یہِ موضوع چھُ اَمہِ دراستُک محتاج، وتتبع واستيفاء، یِم چیٖز۔ لذلك أسهمت فيه على قدر جهدي الضعيف، اور مےٚ چھُ، بہٕ وَنہٕ، مےٚ چھِ پَنٕنۍ، یہِ چھِ کمزوری، بہٕ چھُس نہٕ یعنی اَتھ لایق، بہٕ چھُس نہٕ اَمیُک اہل کِہیٖنۍ نہٕ۔ وما قدر لي، مگر مےٚ کیٛاہ کَرٕ، ییٖژاہ مےٚ قُدرت وۄنۍ ٲس، ییٖژاہ مےٚ استطاعت ٲس، أن أطلع عليه من كتب العلماء، مےٚ کَرِ تِم سارے کِتابہٕ یِمو علماء چھِ لیٚچھمٕژ، الذين بحثوا هذا الموضوع، یَتھ موضوعَس مُتعلِق مےٚ کَرِ کوٗشِش تِم کِتابہٕ پَرنٕچ۔ ومن کتب الخلاف الأخرى، بیٚیہِ باقٕے یِم زَن اختلافی یِم زَن کِتاب چھِ آسان، تِم تہِ پَرِ مےٚ۔ گوٚو شیخن چھُ گۄڈٕ کِتابَن ہُنٛد سمندر پوٚرمُت، پَتہٕ کیٛاہ دِژٕن؟ یہِ تہِ ترتیٖب دِژٕن یہِ۔ أسۍ چھِنہٕ ہٮ۪کان یہِ کِتاب تہِ پٔرِتھ کِہیٖنۍ۔ اَمہِ پَتہٕ چھُ وَنان وۄنۍ شیخ، دَپان، مےٚ کیٛاہ روزِ وۄنۍ طریٖقہ کار کِتابہِ منٛز؟ تہٕ بہٕ وَنہٕ وۄنۍ اَمیُک خُلاصہٕ دِتھ وۄنۍ، کیٛازِکہِ ہمارا ٹایم ہو گیا اور اَسہِ چھُ مُقدِمہ أزۍ مۄکلاوُن۔ گۄڈٕنیُک چیٖز اَسہِ دَپان، أذكر في كل باب معقود بعض المسائل التي بسببها حصل الخلاف۔ مےٚ ووٚن کہِ اختلافَس یِم زَن موٗجوٗب چھِنہ بعض کینٛہہ مُختصر چیٖز، تِم پَتہٕ تَمیُک اختلافُک اثر یُس فروعی مسٲیلَن پٮ۪ٹھ چھُ پٮ۪وان، مےٚ کوٚر سُہ ذِکِر۔ یعنی گۄڈٕنیُک چیٖز ہا چھِ یہِ، ٲخٕر اختلاف کیٛازِ چھُ گژھان؟ اور تَمہِ اختلاف سۭتۍ کِتھ پٲٹھۍ چھِ پَتہٕ فروعی مسٲیلَن منٛز اختلاف؟ اَکھ کوٚر مےٚ سُہ، بہٕ کَرٕ وۄنۍ شارٹَس شارٹَس منٛز، کیونکہ سارا تو نہیں پڑھ سکتا ہوں میں۔ دوٚیِم چیٖز، وليس القصد من دراسة المسائل الأصولية والفرعية۔ تُہۍ دٔپِو، أسۍ دَپو یَتھ منٛز پَرو أسۍ سٲری مسائل اصولیہ تہِ تہٕ فرعیہ تہِ، یہِ چھُ نامُمکِن۔ أسۍ ہٮ۪کو نہٕ یوٗت پٔرِتھ کِہیٖنۍ نہٕ۔ اچھا، البتہ مےٚ کٔر کوٗشِش اَکھ، وبيان تحقيق ما هو الحق۔ مےٚ کٔڑۍ تِم مسٲیِل، پَتہٕ ووٚن مےٚ حق کُکُن چھُ۔ حق مطلب گوٚو نہٕ بیٛاکھ چھُ بٲطلَس پٮ۪ٹھ، مےٚ ووٚن اقرب الی الحق کیٛاہ چھُ۔ گوٚو شیخَن چھِ بیٛاکھ اَکھ اَسہِ خٲطرٕ کٔرمٕژ، مثال، اَسہِ وٕچھ دۄیو طرفو آرا، یورٕ کیٛاہ علماء وَنان، یورٕ کیٛاہ علماء، مگر شیخَن دِژ اَکھ تطبیٖق، یہِ کَتھ چھِ باسان زیادٕ نصوٗصَن قریٖب۔ یہِ چھُ شیخَن کوٚرمُت، یہِ لَگہِ نا اَسہِ بکار، راجح قول چھِنہ أسۍ ژھانٛڈان۔ اچھا، بیٚیہِ ترٛیٚیِم، دَپان، قد يكون للمسائل المختلف فيه الذي أورد في تفريع، دَپان، یِم زَن فروعن منٛز چھِنہ متنازع فیہ مسائل آسان، مےٚ کٔرۍ مثالٕے ذِکِر، اور بعض اوقات اَکہِ کھۄتہٕ زیادٕ اسباب، یعنی مسلہٕ چھُ اَکوے، مگر اختلافٕکۍ اسباب چھِ واریاہ أکسٕے مسلس منٛز۔ اَتٮ۪ن کیٛازِ گوٚو اختلاف؟ اَتٮ۪ن چھُ یہِ مسلہٕ، اَتٮ۪ن چھُ یہِ سبب، بیٚیہِ چھُس یہِ سبب، بیٚیہِ بنیو یہِ سبب۔ یعنی أکسٕے مسلس منٛز اختلافس ہٮ۪کن اَکہِ کھۄتہٕ زیادٕ سبب ٲسِتھ۔ یہِ تہِ کوٚر مےٚ ذِکِر۔ تہٕ اَمہِ پتہٕ چھُ شیخ وَنان لاسٹس پٮ۪ٹھ، دَپان، اَتھ منٛز ہسا پَرِ مےٚ کینٛہہ کِتابہٕ، یَتھ منٛز کَرِ مےٚ کینٛہہ کِتابہٕ مُراجعہ، یِمن منٛز اکھ اہم کِتاب چھِ تخریج الفروع علی الاصول، یہِ چھِ امام زنجانی سٕنٛز۔ یہِ کِتاب چھِ مےٚ مدِ نظر۔ بیٚیہِ چھِ مےٚ تمہیٖد امام اثنوی سٕنٛز۔ بیٚیہِ چھِ مےٚ قواعد والفوائد الاصولیہ، یہِ چھِ ابن لحام سٕنٛز۔ لہذا چھِ مےٚ یِم بُنیٲدی کِتابہٕ یَتھ منٛز بنایمَژٕ۔ بیٚیہِ تہِ چھِ مےٚ کینٛہہ کِتابہٕ بنایمَژٕ، اسباب الاختلاف فقہا چھِ میٲنِس اُستاد علی الخفیف سٕنٛز۔ یہِ تہِ چھِ مےٚ اَتھ منٛز، تہٕ بیٚیہِ چھِ کینٛہہ تفسیٖر، اصوٗلن، حدیثن، فقہن تہٕ تاریٖخن ہٕنٛز کِتاب تہِ مےٚ۔ تہٕ مُختصر وَنو أسۍ یَتھ کِتابہِ منٛز کیٛاہ پَرو أسۍ۔ یہِ کِتاب چھِ اَکھ تمہیٖدس پٮ۪ٹھ مبنی، اور تمہیٖدس منٛز میلن تۄہہِ اَکھ، زٕ، ترٛےٚ، ژور، پانٛژھ، شےٚ، سَتھ، ٲٹھ چیٖز۔ بطورِ تمہیٖد کٔژ چیٖز میلن تۄہہِ؟ ٲٹھ چیٖز۔ پتہٕ چھُ شیخن گٔنڈمٕتۍ یَتھ منٛز ژور باب۔ اور تمہیٖد ٲٹھ چیٖز، پلس یُس اَمہِ پتہٕ أمۍ یہِ باب الاول و باب الثانی و باب الثالث و باب الرابع، ژور باب چھِ أمۍ گٔنڈمٕتۍ، یہِ چھِ کِتاب سٲرٕے۔ گۄڈٕ وَنو أسۍ تمہیٖدس منٛز کیٛاہ کیٛاہ بوزو أسۍ۔ تمہیٖدس منٛز بوزو أسۍ نمبر 1، التمہید فی بیان المباحث التالیہ، اتھ منٛز آسن نَو مبحث۔ اختلاف الآراء ظاہرۃ طبعیہ، کہِ فکری اختلاف چھُ انسٲنی فطرت۔ فکرِ منٛز اختلاف گژھُن کیٛاہ چھُ؟ انسٲنی فطرت، اختلاف گژھِ۔ اختلاف گژھِ۔ نمبر 2، فکرۃ التاریخیہ عن الاختلاف۔ یُس یہِ اختلاف گوٚو، اَمِچ تاریخ کیٛاہ چھِ؟ یہِ کَتہِ پٮ۪ٹھ گوٚو اختلاف؟ یہِ ما راتھ گوٚمُت؟ یہِ ما یَوٕ گوٚمُت؟ یہِ ما اوترٕ گوٚمُت، یَنہٕ پٮ۪ٹھ ابو حنیفہ آو رحمۃ اللہ علیہ، کِنہٕ یہِ چھُ صحابن ہِنٛدِ دور پٮ۪ٹھ پوٚکمُت؟ اس کی تاریخ۔ بیٚیہِ، ما یجری فیہ الخلاف، اختلافی مسائلن منٛز، یِم اختلافی مسائل چھِ، و ذکر مجمل عوامل الاختلاف، بیٚیہِ یِم زَن اَمیُک انواع چھِ، کَتٮ۪ن کَتٮ۪ن چھُ اختلاف، تَمیُک اجمٲلی خاکہٕ گُزرو مےٚ، مجمل خاکہٕ۔ بیٚیہِ اسباب عدم الاعتداد بالخلاف فی بعض، ییٚلہِ نہٕ اَسہِ پتہ چھَنہ آسان یِمن مسٲیلن منٛز کیٛاہ چھُ اختلاف، أسۍ چھِ پتہٕ نِوان غلط اکھ نتیٖجہٕ۔ اَسہِ گژھِ پتہ آسٕنۍ ٲخٕر اختلافٕکۍ سبب کیٛاہ چھِ۔ بیٚیہِ اختلاف المذاہب، مذہبن درمیان اختلاف، مسالکن درمیان، جیسے احناف، شوافع، مالکیہ، یِمن درمیان کیٛاہ چھُ پانہٕ ؤنۍ اختلاف؟ والتعصب۔ مگر کُنہِ اختلافس منٛز گوٚو تعصب تہِ۔ کیٛازِ گوٚو تعصب؟ تَمیُک وجوہات۔ تعصب کَتٮ۪تھ چھُ یِوان؟ آو سمجھ؟ حق ٲسِتھ کیٛازِ چھُنہٕ اِنسان حق رَٹان؟ سُہ چھُ آسان تیٚلہِ تعصب۔ فائدۃ معرفۃ اسباب الاختلاف۔ أسۍ کیٛازِ زانو یہِ کِتاب؟ یہِ چھُنہ بُنیٲدی اَسہِ یَتھ منٛز۔ أسۍ کیٛازِ یَژھان زانو علماء درمیان کیٛاہ چھُ اختلاف گوٚمُت؟ تَمیُک فٲیدٕ کیٛاہ میلان اَسہِ؟ بیٚیہِ آثار خلاف صحیح، مذموم اختلافٕکۍ نتائج کیٛاہ نیران؟ اگر سُہ اختلاف یی کرنہٕ یَتھ نہٕ گُنجٲیِش ٲس، تَمہِ اختلافٕکۍ نتائج کیٛاہ نیران؟ تہٕ بیٚیہِ چھِ اَمہِ پَتہٕ ژورَن بابَن پٮ۪ٹھ یہِ مبنی۔ گۄڈٕنیُک باب آسہِ فی مسائل من المبادئ الفقہیہ، یِم اَسہِ فقہی قوٲعدن ہٕنٛدِس بُنیادس پٮ۪ٹھ اختلاف چھُ گژھان اور تَمہِ اختلافُک اصل چھُ نیران فی اختلاف فی الفروع۔ سُہ کَتھ منٛز چھُ گژھان پَتہٕ؟ گوٚو اگر فقہی قوٲعدن منٛز اختلاف گوٚو، تَمیُک اثر کَتھ پٮ۪ٹھ یی پَتہٕ؟ فروعاتن منٛز۔ نمبر 2، الباب الثانی، بعض المسائل الادلہ، دلائلن پٮ۪ٹھ چھُ اختلاف۔ وٕچھِو، بُنیٲدی سورُس چھُ سارنٕے کُنُے، قرآن، حدیث۔ مگر پتہٕ چھُ جمہوٗرن ژور، بیٚیہِ زٕ سورُس، قیاس، اجماع۔ اَمہِ منٛز کم درٛاے نٮ۪بر؟ ظاہریہ۔ پتہٕ چھُ اختلاف یِمن ژورن مسلکن۔ مثال، کانٛہہ مثال، مصالح مرسلہ۔ کانٛہہ چھُ مانان اتھ یہِ حظ یہِ ایز دلیل، کانٛہہ چھُنہٕ اتھ مانان دلیل، قولِ صحابی۔ کانٛہہ چھُ مانان اتھ دلیل، کانٛہہ چھُنہٕ مانان دلیل۔ گوٚو یُس یہِ ادلہ چھُنہ پتہٕ کتاب و سنت ترٲیِتھ، اتھ منٛز اختلاف۔ امہِ اختلاف سۭتۍ مسلن منٛز گوٚو اختلاف۔ جیسے مثال کے طور پہ ظاہریہ چھِنہٕ مانان قیاس، ییٚلہِ نہٕ تِمو قیاس مون کِہیٖنۍ حظ۔ ژٕ چھُکھ یپٲرۍ قیاسس پٮ۪ٹھ واریاہ مسلہٕ کڑان۔ جیسے مثال کے طور پہ أسۍ ونو، أسۍ چھِ وٕنکیٚنس دپان، یہِ حظ یہِ سوٗد کٔژن چیٖزن منٛز چھُ جٲری گژھان؟ شٮ۪ن۔ حدیثس منٛز کیٛاہ چھِ آمٕتۍ؟ شےٚ چیٖز چھِ گژھان۔ ظاہری چھِ ونان یِمے شےٚ چیٖز چھِ۔ مگر جمہوٗر علماء کیٛاہ ونان؟ باقٕے ژور مسلہٕ کیٛاہ ونان؟ تِم چھِ دپان نہ، ییٚتٮ۪ن ییٚتٮ۪ن علت رلہِ، تتٮ۪ن تتٮ۪ن کیٛاہ گژھِ؟ تتٮ۪ن گژھِ یِہوٚے حُکم لاگوٗ۔ کیا آوا سمجھ؟ کیونکہ وہ قیاس نہیں مانتے، ہم قیاس کو بطور دلیل مانتے ہیں، لہذا اختلاف ہوگا۔ گوٚو یہِ پرو أسۍ دوٚیِم باب۔ اور ترٛیٚیِم باب آسہِ بعض اسباب الاختلاف الراجع الی الدلالۃ، یعنی یۄس یہِ نص چھِ نا، یہِ کتھ پٮ۪ٹھ چھُ دلالت کران؟ بعضو نیوٗ، یہِ چھُ دلالت نص کران یتھ پٮ۪ٹھ، بعضو کیٛاہ نیوٗ؟ یتھ پٮ۪ٹھ کران۔ تمہِ اعتبار گوٚو اختلاف۔ اور ژوٗرِم چھِ فی تعارض و ترجیح، ییٚلہِ کنٹراڈکشن گژھِ، أسۍ کتھ دِمو ترجیح؟ اتٮ۪ن کتھ دِمو وۄنۍ ترجیح؟ یورٕ چھِ یہِ مسلہٕ، یورٕ چھِ یہِ مسلہٕ، گوٚو نا تعارض پانہٕ ؤنۍ۔ ترجیح طریٖقہ کار، یہِ چھُنہٕ ترجیح مےٚ دیُن، اتھ تہِ چھُ اصوٗل پنٕنۍ۔ جیسے مثال کے طور پر ترجیحس منٛز کیٛاہ چھِ وٕچھان گۄڈٕنیتھ؟ دۄشوٕنی پٮ۪ٹھ ما گژھِ عمل؟ اگر کانٛہہ مسلہٕ چھُ، یورٕ چھُ کُنہِ جایہِ آمُت، کُنہِ جایہِ چھُنہٕ آمُت کِہیٖنۍ، أسۍ وٕچھو گۄڈٕ دۄشوٕنی پٮ۪ٹھ گژھِ عمل کِنہٕ۔ اگر دۄشوٕنی پٮ۪ٹھ عمل گوٚو نا، گوٚو تعارض دوٗر۔ وۄنۍ چھُ مُمکِن کہِ دۄشوٕنی پٮ۪ٹھ گژھِ نہٕ عمل، أسۍ وٕچھو زیادٕ قوی کُس چھُ، أسۍ وٕچھو حدیث کمیُک چھُ زیادٕ ثٲبت، کُس کتھ منٛز چھُ آمُت۔ تو وہ ہم آگے پڑھیں گے انشاءاللہ ترجیح میں۔ پتہٕ چھُ لاسٹس الخاتمہ، اینڈ، تتھ منٛز چھُ شیخ کران ذکر فی موقف المسلمین من الاختلاف۔ أکِس مُسلمانس کیٛاہ گژھِ روزُن موقف کتھ منٛز، ییٚلہِ سانٮ۪ن علماہن درمیان آسہِ اختلاف گژھان۔ آو سمجھ؟ أسۍ چھِ عٲلِم تھاوان أتنٕے، أسۍ چھِ یکدم کھسان ہیوٚر، دپان یِمنٕے توٚگ نہٕ، وۄنۍ کر بحث، أسۍ کتٮ۪تھ گژھو آسٕنۍ؟ والحث علی الاعتصام، مگر یاد تھٲیزیو، سٲرسٕے چھُ مقصد اکوے، اُبارٕنۍ، پرووک کرٕنۍ، ترغیب کرٕنۍ، علی الاعتصام بکتاب اللہ و سنت رسول۔ اَسہِ چھِ مضبوٗطی سان رٹٕنۍ اللہ تعالیٰ سٕنٛز کِتاب، بیٚیہِ چھِ اَسہِ رٹُن رسول اللہ صلی اللہ علیہ وسلم سُنت۔ کیٛازِ بُنیٲدی سورُے چھُنہ سُے؟ اے بات سمجھ میں آئی؟ اصل کیٛاہ چھِ اَسہِ رٹٕنۍ؟ باقٕے علماہن فقہن ہٕنٛز یِم چھِ آرا، اَسہِ ووٚن وُنی، الشریعہ شیء آخر والآراء العلماء شیء آخر۔ تو ٲخرس پٮ۪ٹھ وَنان وأخیراً، دَپان لاسٹس، أنوہ بما لفضیلۃ الاستاذ کہ الشیخ عبدالرزاق عفیفی، تِم گُزرے پتہٕ، عبدالرزاق البدر صٲب۔ شیخن چھِ اتھ منٛز دپان، بڑٕ کُشادہ دِلی سان کوٚر یِمو من جہد و توجیہ متابع فی اعداد، یۄس مےٚ یہِ کِتاب تیار کٔر، اتھ منٛز کوٚر یِمو بڑٕ کُشادہ دِلی سان مےٚ رہنمٲیی۔ یہِ چھُ وۄنۍ شیخ سُنٛد شُکریہ کران۔ فقد فتح لی صدرہ، تِمن کھوٗل اللہ تعالیٰ ہن، یا میانہِ خٲطرٕ تہِ کھوٗل رب العالمینن یہِ سیٖنہٕ۔ وتبسط معی، اور پتہٕ بڑووُکھ اینکوریجُک اتھٕ، مدتُک اتھٕ کمو؟ عبدالرزاق العفیفی رحمہ اللہ، تٔمۍ کوٚر مےٚ مدد اتھ منٛز، تٔمۍ کٔر مےٚ رہنمٲیی اتھ منٛز۔ وتابعنی فی کل خطوہ، پرٛٮ۪تھ کُنہِ، یعنی خطوہس پٮ۪ٹھ یُس مےٚ قدم ترٛوو، تتھ منٛز کٔمۍ کٔر مےٚ یہِ حظ یہِ رہنمٲیی؟ شیخن پنٕنۍ۔ مما مکننی من الاستفادۃ، اور یوٗتاہ مےٚ مُمکِن گوٚو، مےٚ تُل تِمن نِش فٲیدٕ۔ والتأثر بہ فی علمہ و خلقہ، مےٚ گوٚژھ تِہنٛدِ یُس زن علم اور تِہنٛدِ اخلاق وغیرہ، سُہ روٚٹ مےٚ۔ فلہ منی دعا، بہٕ کرٕ تِہنٛدِ خٲطرٕ، بیٚیہِ کیٛاہ ہٮ۪کو کٔرِتھ؟ طالب علم کیٛاہ کرِ پننِس اُستادس؟ دعا۔ اثابہ اللہ علی کل ما عمل، اللہ تعالیٰ دِنس پرٛٮ۪تھ کُنہِ عملہِ پٮ۪ٹھ جزا، یُس تٔمۍ نیک عمل کٔر۔ وامد فی عمرہ، تِہنٛدِ عمرِ منٛز کٔرِن تاخیر۔ شاید چھُنہٕ عبدالرزاق البدر صٲب زِندٕ کینٛہہ، کِنہٕ چھِ؟ عبدالرزاق صٲب چھِ، عبدالرزاق عفیفی صٲب چھِ زِندٕ؟ شاید چھِنہٕ یِم زِندٕ کینٛہہ حظ۔ علی طاعۃ ووفقنی و ایاہ، مےٚ تہِ دِیِن توفیق، تۄہہِ تہِ دِیِنو توفیق، و جمیع المسلمین، تمام مسلمانن دِیِن توفیق، لصالح الاعمال، رٕژ عملہٕ کرنس منٛز۔ وآخر دعوانا ان الحمد للہ رب، یِتھ پٲٹھۍ مۄکلیو اَسہِ مُقدِمہ۔ آو سمجھ؟ تہٕ پتہٕ ترو أسۍ انشاءاللہ تمہیٖدس کُن، یِم زن یِم ٲٹھ چیٖز أسۍ پرو، تَمہِ پتہٕ نِمو أسۍ پتہٕ ہُمن ژورن چیپٹرن کُن۔